به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، قال الله تعالى في القرآن: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقال رسول الله صلى الله تعالى عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد. أو كما قال رسول الله صلى الله تعالى عليه وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر الإسلام والمسلمين، وأعز الإسلام والمسلمين. اللهم ذلل الكفر والكافرين، وذلل الشرك والمشركين، وذلل النفاق والمنافقين، وذلل الظلم والظالمين يا رب العالمين. ربنا تقبل منا إنك أنت السميع العليم. معزز و مکرم عزیز بزرگو اور عزیز ساتھیو، پٔتمِس جمعہس اندر یۄس کتھ مےٚ تُہنٛدِس خدمتس اندر عرض کرے، تمیُک خلاص اور تمیُک لُبِ لُباب چھُ یہِ کہِ کائناتس اندر انسان سُنٛد زٮ۪نہٕ پتہٕ اور بالغ گژھنہٕ پتہٕ، یہاں تک کہ أمِس انسانس یہِ دُنیاہس اندر گژھٮ۪س انتقال اور موت یِیَس، بالغ گژھنہٕ پتہٕ برابر قبرِ ہٕنٛدِس بٔٹھِس تام أمِس مسلمان انسانس اور أمِس مومن انسانس چھُ پروردگارن زٕ حق دِتمٕتۍ۔ یِمن دۄن حقن پٮ۪ٹھ ییٚلہِ یہِ عمل کرِ، ییٚمہِ ساتہٕ یہِ دۄنوٕنی حق پننہِ زندگی اندر عملایہِ، أمِس انسان سٕنٛدِ خٲطرٕ چھُ پروردگارن سُہ جنت تھوٚومُت تیار کٔرِتھ، یُس وہم و گُمان نِش نٮ۪بر چھُ۔ گۄڈٕنیُک حق یُس اللہ رب العزتن انسانن سۭتۍ چھُ تھوٚومُت متعلق کٔرِتھ، سُہ چھُ پروردگار سُنٛد حق۔ پروردگار سُنٛد حق کیٛاہ چھُ؟ یہِ چھُ اکھ تفصیلی موضوع۔ پوٗرٕ شریعت اور پوٗرٕ دین اسلام، یتھ منٛز اللہ رب العزتن ہٕنٛز بندگی اور انسان سُنٛد حق عبدیت اور بندگی ہُنٛد یُس حق چھُ أکِس انسانس، یِم تمام چیٖز چھِ جُڑِتھ اللہ رب العزتن ہٕنٛدِس ذاتس سۭتۍ۔ مثال کے طور پر، ایمان اننہٕ پتہٕ اور کلمہٕ پرنہٕ پتہٕ، ایمانس اندر یِمن عقیٖدن ہُنٛد یقیٖن اور اعتماد تھاونہٕ پتہٕ أمِس اِنسانس چھِ زندگی اندر کینٛہہ اعمال تِم یِم أمِس کرٕنۍ چھِ، اور کینٛہہ اعمال چھِ تِم یِمو نِش أمِس رُکُن چھُ۔ مثال کے طور پر گۄڈٕنِچ عظیٖم عمل اور عبادت، سۄ چھِ نماز، اقامت صلاح۔ امہِ پتہٕ چھِ باقٕے فرٲیض شروع گژھان۔ اور دوٚیِم حق یُس اللہ رب العزتن أمِس مُسلمانس پٮ۪ٹھ لٲزِم چھُ کوٚرمُت، سُہ گوٚو یہِ کہِ أکِس اِنسانس چھُ بیٚیِس اِنسان سٕنٛدۍ تہِ حق کینٛہہ لٲزِم سپدان، یتھ ونان چھِ أسۍ حق العباد۔ اور پٔتمِس جُمعس کوٚر مےٚ مختصراً یا تفصیٖلاً کوٚر مےٚ تُہنٛدِس خدمتس اندر عرض کہِ حقوق العباد، اِنسانن ہٕنٛدۍ حق کۭژاہ اہمیت چھِ تھاوان شریعتس اندر۔ بلکہِ چھُ حدیث پاکس اندر، ییٚلہِ اللہ رب العزتن اِنسان بنٲے، ارواح بنٲیِن، اللہ رب العزتن ییٚمہِ ساتہٕ یِم تمام ارواح بنٲیِن، اتہِ آو رشتہٕ برونٛٹھ کُن عالمِ ارواحس اندر۔ رشتہٕ کیٛاہ مطلب گوٚو؟ رشتہٕ اکھ گوٚو یُس أسۍ چھِ دپان، یہِ گوٚو مےٚ بوے اور بہٕ گوٚوس أمِس بوے۔ یُس یِمن دۄن فردن درمیان سُہ تعلق چھُ، سُہ اکھ واسطہٕ اکھ، ییٚمہِ واسطہٕ یِم پانہٕ ؤنۍ بٲے زٕ بنٲے۔ یہِ رشتہٕ آو اللہ رب العزتس برونٛٹھ کنہِ۔ دوٚپنس، اے اللہ، مےٚ مُتعلق تہِ کٔرِو فٲصلہٕ۔ اللہ رب العزتن ووٚن اتھ عالمس اندر تہِ ارواحن برونٛٹھ کنہِ، دوٚپنس، من وصلک وصلتہ، یُس اِنسان ژےٚ سۭتۍ جُڑایہِ، یعنی کہِ یُس رشتُک لحاظ تھایہِ، یُس اِنسٲنی حقوٗقن ہُنٛد لحاظ تھایہِ، اللہ رب العزت چھُس فرمان، سُہ جُڑاوُن بہٕ پانس سۭتۍ۔ ومن قطعک قطعتہ، اور یُس رشتہٕ ژٹہِ، یا دوٚیمٮ۪ن لفظن اندر یُس اِنسان بیٚیِس اِنسانس خلاف ظٲلِم بنیو، ییٚمۍ اِنسانن بیٚیِس اِنسان سٕنٛدۍ حقوٗق پامال کٔرۍ اور دبٲیِن، اللہ رب العزت چھُ دپان، بہٕ ژٹن سُہ پننہِ رحمتہٕ نِش۔ میانیو عزیز دوستو، حق العباد چھُ اکھ عظیٖم تریٖن عمل۔ حضرت امام نووی علیہ رحمہ چھُ ریاض الصالحینس اندر دوٚیِم باب بیان کوٚرمُت، باب التوبہ، توبہٕ کِتھ کٲٹھۍ کٔرِو۔ تتھ منٛز چھُ تِمو یِہوٚے لفظ بیان کوٚرمُت کہِ اگر اکھ اِنسان پروردگار سٕنٛدۍ حق دبایہِ، چونکہ اللہ رب العزت چھُ مٲلِک، سُہ چھُ مٲلِک، أمِس اِنسانس رۄبہٕ سُنٛد حق معاف گژھنہٕ خٲطرٕ چھُ امام نووی علیہ رحمہ لیکھان، أمِس چھِ ترٛےٚ کامہِ کرٕنۍ۔ اکھ چھُ أمِس استغفار کرُن، رۄبس پناہ ژھانڈُن کہِ رۄبا، مےٚ گٔے غلطی، یہِ کر مےٚ معاف۔ دوٚیِم، أمِس چھُ اتھ گۄناہس پٮ۪ٹھ پننِس پانس پٮ۪ٹھ ندامت کرٕنۍ، افسوس کرُن کہِ مےٚ پزِ ہا نہٕ یہِ چیٖز کرُن۔ اور ترٛیٚیِم چیٖز، أمِس چھُ پوٗرٕ عزم اور پوٗرٕ یقیٖن کرُن کہِ یہِ گۄناہ کرٕ نہٕ بہٕ دُبارٕ کینٛہہ۔ ییٚمہِ ساتہٕ أمِس یِم ترٛےٚ چیٖز زندگی اندر یِیَن، یہِ چھُ توبہٕ، یِہُنٛد توبہٕ گژھِ معاف، قبوٗل اور اللہ تعالیٰ کرِ أمِس مغفرت۔ لیکن تٔمۍ اِنسانن، سُہ بدنصیٖب اِنسان، ییٚمہِ کٲنٛسہِ اِنسان سُنٛد حق آسہِ دبومُت کُنہِ تہِ اعتبار، یہِ چھُ زیوٗٹھ اکھ تفصیٖل اکھ، زیوٗٹھ اکھ موضوع۔ اللہ رب العزتن کیٛاہ چھُ أمِس مُتعلق قانوٗن دیُتمُت؟ امام نووی علیہ رحمہ چھُ فرمان، اگر یہِ اِنسان ییٚمۍ بیٚیِس اِنسانس پٮ۪ٹھ ظُلم و زیادتی کٔر، سُہ چاہے قولاً، چاہے فعلاً، چاہے عملاً، چاہے قلباً، دِلس اندر تھوٚون یِہٕنٛز نفرت، یہِ تہِ چھُ أمِس سۭتۍ یہِ ہسا بیٚیِس اِنسان سُنٛد حق دباوُن۔ اَتھٕ سۭتۍ واتنوونس تکلیٖف، یہِ تہِ چھُ گۄناہ، یہِ تہِ گوٚو حقوق العباد پھٕٹراوُن۔ زیٚوِ سۭتۍ واتنوونس تکلیٖف، بہرحال اِنسٲنی وجوٗدن اگر بیٚیِس اِنسٲنی وجوٗدس تکلیٖف دیُت، وۄنۍ اگر یہِ مُجرِم چھُ یژھان کہِ میٲنۍ یِم گۄناہ گژھن معاف گژھٕنۍ، امام نووی علیہ رحمہ چھُ باب توبس اندر فرمان، أمِس مُسلمانس چھُ گۄڈٕنیتھ یِمے ترٛےٚ چیٖز کرٕنۍ۔ رۄبس مغفرت ژھانڈٕنۍ کہِ مےٚ پزِ ہا نہٕ أمِس مُسلمان سُنٛد حق دباوُن کینٛہہ، لیکن مےٚ دبوو، مےٚ کٔرِو معاف۔ اکھ چھُ أمِس یہِ ہسا استغفار کرُن۔ دوٚیِم چھُ أمِس ندامت کرٕنۍ کہِ مےٚ پزِ ہا نہٕ یہِ ظُلم و زیادتی أمِس مومنس پٮ۪ٹھ کرٕنۍ کینٛہہ۔ ترٛیٚیِم، وۄنۍ کرٕ نہٕ بہٕ یہِ غلطی دُبارٕ۔ اور ژوٗرِم کیٛاہ چھُ؟ یُس حق أمۍ یِہُنٛد دبومُت آسہِ، اگر یہِ دولت آسہِ، یہِ دولت چھِ أمِس واپس کرٕنۍ۔ اگر أمۍ یِہٕنٛز غٲبت آسہِ کٔرمٕژ، أمِس چھِ أمِس معٲفی ہیٚنۍ کہِ مےٚ کٔر فلٲنی موقعس پٮ۪ٹھ چٲنۍ غٲبت، یا معلوٗم چھُما یا نہ، مےٚ چھِ چٲنۍ چُغلۍ کٔرمٕژ، غٲبت کٔرمٕژ، چون حسد تھوٚمُت، چون بُغض اوسُم دِلس اندر، تہٕ مےٚ کر یہِ معاف۔ ییٖتِس کالس نہٕ یہِ ژوٗرِم لفظ یہِ وَنہِ، مےٚ کر معاف، اور سُہ حق وول کرٮ۪س معاف، تیٚلہِ گوٚو یہِ مغفوٗر و مرحوٗم، یِہِنٛدۍ مسلہٕ گٔے حل۔ اگر أمۍ یِم ترٛےٚ چیٖز کٔرۍ، مگر أمِس حق وٲلۍ سُنٛد حق ژھوڑُن نہٕ، أمِس دیُتُن نہٕ حق، یہِ وٲتۍتن پوٗرٕ زندگی، اللہ تعالیٰ کرٮ۪س نہٕ معاف کینٛہہ۔ اللہ تعالیٰ کرٮ۪س نہٕ معاف۔ اَمے موٗجوٗب چھُ میانہِ بُزرگو اور میانہِ دوستو، ییٚمہِ ساتہٕ أکِس اِنسانس پروردگار حج بیت اللہ مقدر کرِ، یا عمرہ کرٮ۪س مقدر۔ اسہِ چھُ عموٗماً عادت، پتہٕ چھِ سٲنۍ عمرہ کرن وٲلۍ یا سٲنۍ حٲج حضرات، یِمن یہِ مبارک سفرُک ارادٕ چھُ آسان، یِم چھِ پتہٕ گرٕ پتہٕ گرٕ گژھان معٲفی ہیٚنہِ۔ یہِ چھُ رُت اکھ عادت اکھ۔ لیکن معٲفی منٛگنُک اصل مقصد کیٛاہ چھُ؟ اگر انسانن بیٚیِس سۭتۍ کینٛہہ زیادتی آسہِ قولاً، فعلاً، عملاً کٔرمٕژ، اتھ گٔے معٲفی، اتھ چھُ معٲفی۔ مےٚ دِ حظ معٲفی، فلٲنۍ موقعس پٮ۪ٹھ کٔر مےٚ ژےٚ سۭتۍ زیادتی۔ گرٕ وٲلِس تہِ پزِ دِل یَلہٕ تھاوُن، أمِس پزِ معاف کرُن۔ لیکن اگر حج کرن وٲلۍ انسانن أمِس انسان سُنٛد حق اوس دبومُت، زٔمیٖنس دِژنس تھپھ، دولت کٔرنس ہڑپ، باقٕے چیٖز کٔرنس، پتہٕ گوٚوس وننہِ کہِ بہٕ ہسا درٛاوُس حجِ بیت اللہ کرنہِ، مےٚ کٔرۍزِ معاف، یہِ گژھِ نہٕ معاف کینٛہہ۔ ییٖتِس کالس نہٕ ہُہ حق وول دپٮ۪س، نہ حظ، مےٚ حظ کوٚرے ژےٚ سُہ معاف، سُہ ظُلم یُس ژےٚ کوٚرُتھ، سُہ گوٚوُے سورُے ژےٚ۔ مگر یہِ چھُ نامُمکِن۔ ییٚتہِ چھِ زٔمیٖن پھٕچہِ پٮ۪ٹھ کلہٕ ژھٮ۪نان۔ ییٚلہِ وۄنۍ اِنسانن وۄنۍ لَچھَن منٛز یہِ ہڑپ آسہِ کوٚرمُت، أمِس حٲج سٕنٛز معٲفی دِنۍ، معٲفی ہیٚنۍ، یہِ چھُنہٕ کانٛہہ فٲیدٕ پٲدٕ۔ پتہٕ کَرِ حٲج صٲب کَرِ سال، وۄنۍ بُلاوہوکھ یِم تہِ۔ لہذا یِمو کھیوٚو کلٲڑ بتہٕ کھیوٚو یِمو تہِ، یِم ما کَرن معاف، یہِ ہسا یِم بخشن ٲسِتھ، یہِ تہِ چھَنہٕ بخشنٕچ دٔلیٖل۔ ییٖتِس کالس نہٕ حق وول دَپٮ۪س، مےٚ حظ کوٚرُے ژےٚ معاف، مسلہٕ ختم۔ وۄنۍ چھُنہٕ کانٛہہ پریشٲنی کینٛہہ۔ تہٕ لہذا میانیو عزیز دوستو، بلکہِ چھِ رِوایتن اندر آمُت، حقوق العبادٕچ اہمیت کیٛاہ چھِ رسول پاک علیہ الصلوۃ والسلام بیان کٔرمٕژ۔ یُس انسان رۄبہٕ سٕنٛدِ رضا خٲطرٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز یقیناً شہید سپدِ، یتھ أسۍ ونو حقِ شہادت، مقامِ شہادت، پٔزۍ پٲٹھۍ گوٚو أمِس شہادتُک مقام حٲصِل۔ أمِس انسانس جنتس گژھنس چھنہٕ کٕہٕنۍ تہِ رُکاوٹ، کٕہٕنۍ تہِ رُکاوٹ چھنہٕ، الا یہِ کہِ اگر أمۍ رایہِ دانس برابر کٲنٛسہِ ہُنٛد حق اوس دبومُت، یہِ تہِ ہیٚکہِ نہٕ جنتس گٔژھِتھ کینٛہہ۔ یہِ گوٚو سُہ شہید ییٚمۍ پننہِ زندگی اندر ہر کانٛہہ عمل پروردگارس رٲضۍ کرنہٕ خٲطرٕ اور ساروی کھۄتہٕ بوٚڑ چیٖز پنُن وجوٗد کوٚرُن رۄبس برونٛٹھ کنہِ قۄربان۔ أمِس انسانس تہِ گژھِ نہٕ مغفرت کینٛہہ۔ تو لہذا عزیزو، ساروی کھۄتہٕ بوٚڑ چیٖز چھُ یہِ، پنٕنۍ معاملات چھِ بہتر بناوٕنۍ۔ زندگی اندر چھُ گژھان لغزش، کوتاہی کیازِ گژھِ، سۄ گژھِ انسانسٕے۔ انسان چھُنہٕ فرشتہٕ کینٛہہ، انسان چھُنہٕ، أسۍ چھِنہٕ نبی کینٛہہ کہِ غلطی گژھِ نہٕ، اَسہِ غلطی گژھِ یقیناً، لیکن درگُزر کرنُک جذبہٕ تہِ چھُ تھاوُن۔ کتابن اندر چھُ واقعہ آمُت، اکھ بزرگ اوس اکہِ ساتہٕ وتہِ پکان، أمِس ٲس پننہِ زندگی ہٕنٛز اکھ دولت اکھ آسان کمٲومٕژ، اتھس کٮ۪تھ ٲسٕس یہِ رۄپیہِ ٹھیٖلہِ ٲسٕس، یہِ اوس پکان۔ مسلہٕ گوٚو، وتہِ چھُ أکِس جایہِ ڈاکوٗ، أمِس چھَنہٕ یہِ پَے کہِ یہِ کُس چھُ، کیٛاہ چھُ۔ وتہِ پٮ۪ٹھ چھُ بِہِتھ، أمۍ دِژ اَتھ ٹھیٖلہِ تھپھ، یہِ ووٚتھ تہٕ ژوٚل۔ یُتھُے یہِ ژوٚل، أمِس بُزرگس اوس پوٗرٕ زندگی ہٕنٛز دولت یِژٕے، اولاد ٲسِس پتھ کُن، مسٲیِل ٲسِس پتھ کُن، لیکن أمۍ کوٚر اَمے ساتہٕ اِرادٕ، رۄبا، أمِس ژوٗرٕ سٕنٛز یہِ ژوٗر کٔر مےٚ معاف سٲرٕے۔ کالچن ییٚمہِ ساتہٕ یہِ شوٚنٛگ، أمۍ وٕچھ خوابس اندر عجیٖب و غریٖب منظر، عجیٖب و غریٖب منظر وٕچھُن۔ اور زٕ دۄہ بعد گٔے، ترٛےٚ دۄہ بعد گٔے، أمِس سمکھیو یہِ ژوٗر أکِس جایہِ۔ أمۍ ژوٗرن تُلۍ یِم پونٛسہٕ اور دِتنس واپس۔ دوٚپنس، مےٚ حظ وٕچھ خوابس اندر مےٚ کُس تام انسان نارِ جہنمس کُن نِوان۔ اور مےٚ ووٚن پتہٕ تِمن، مےٚ کیٛاہ غلطی چھِ؟ تِمو ووٚن، اورٕ دِتۍ تِمو مےٚ الزام یِہوٚے کہِ فلٲنۍ یُس بُزرگس ٲس اتھس اندر رۄپیہِ ٹھیٖل، یتھ منٛز تٔمِس اولادن ہٕنٛز ہر کانٛہہ ضروٗرت پوٗرٕ ٲس گژھان، ژےٚ ژھُنُتھ تِہنٛدٮ۪ن اولادن ژھُنُتھ ژےٚ رِزق برباد کٔرِتھ، تِہُنٛد مستقبل ژھُنُتھ خراب کٔرِتھ۔ مےٚ گوٚو نہٕ یہِ برداشت کینٛہہ، بہٕ آیوس نارِ جہنمس نِنہٕ، مےٚ کوٚر تٔتھی توبہٕ۔ لہذا بہٕ اوسُس وۄنۍ پرٛاران کہِ تُہۍ کر سمکھِو مےٚ، بہٕ دِمہو تۄہہِ یہِ رۄپیہِ ٹھیٖل، لیکن الحمدللہ تۄہہِ سۭتۍ گوٚو مُلاقات، یہِ چھُ تُہُنٛد امانت۔ دوٚپنس، بیٹا، ژےٚ کوٚرُتھ توبہٕ، لیکن ییٚمہِ ساتہٕ ژےٚ رۄپیہِ ٹھیٖل نِیَتھ، مےٚ کوٚرُے ژےٚ تَمے ساتہٕ معاف۔ وۄنۍ چھُکھ ژٕ واپس دِوان، یہِ گوٚو الگ مسلہٕ، لیکن مےٚ کوٚرُے ژےٚ تَمے ساتہٕ معاف۔ دوٚپنس، معاف کیٛازِ کوٚروٕ؟ دوٚپنس، معاف کوٚر مےٚ یتھ ارادس منٛز، مےٚ چھُ دِلس جذبہٕ یہِ، قیامتس اندر ییٚمہِ ساتہٕ قیامت برپا گژھِ، حساب کتاب گژھِ شروع، نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِ خٲطرٕ چھُ پروردگارن جنت تیار کوٚرمُت، جنت الفردوس۔ اگر چون تہٕ میون جھگڑٕ تتہِ گوٚو کھڑا، میٲنۍ شکایت اور چون جُرم گوٚو تتہِ کھڑا، نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِس دربارس منٛز، اللہ تعالیٰ بوزناوِ فٲصلہٕ۔ نبی پاک علیہ الصلوۃ والسلامن پیٚیہِ سانہِ اتھ غلطی ہٕنٛدِس بُنیادس پٮ۪ٹھ پنُن سرِ مُبارک جُکاوُن کہِ میٲنۍ اُمتین کیٛاہ کوٚر، أمِس پزِ ہا نہٕ ژوٗر کرٕنۍ۔ لہذا یِہوے چھُ ونان، مےٚ کوٚر اَمے ساتہٕ اِرادٕ کہِ اگر نہٕ بہٕ ژےٚ معاف کرے کینٛہہ، یقیناً پگاہ چھُے ژےٚ حساب کتاب دیُن، اتھ حساب کتاب دِنس لگہِ کانٛہہ نتہٕ کانٛہہ ٹایم اتہِ، 2 منٹ لگن، 1 منٹ لگن، یہِ 1 منٹ یا 2 منٹ گژھن پتھ نبی پاک علیہ الصلوۃ والسلامس جنتس گژھنس۔ یعنی کہ اگر 1 منٹ برونٛٹھ واتہِ ہا پیغمبر صٲب، مگر چانہِ تہٕ میانہِ جھگڑٕ سۭتۍ گژھن پیغمبر صٲب 1 منٹ پتھ، اور مےٚ چھُنہٕ دِل یژھان یِہان کہِ میانہِ سۭتۍ گژھِ نہٕ تکلیف واتُن رسول پاک علیہ الصلوۃ والسلامن۔ اور ییٚمہِ ساتہٕ أمِس ژوٗرن یہِ کتھ بوٗز، أمۍ کوٚر زندگی اندر تیُتھ توبہٕ، اور علماء کرام چھِ لیکھان کہِ یہِ بنیو پننہِ وقتُک ساروی کھۄتہٕ بوٚڑ بار عارف تہٕ عابد باللہ بنیو۔ لہذا یہِ اوس جذبہٕ اکھ کہِ حقوق العباد، مےٚ کوٚر یہِ چیٖز عرض کہِ غلطی کٔمِس چھنہٕ، غلطی گژھن ہر کٲنٛسہِ، لیکن درگُزرُک چھُ جذبہٕ کرُن۔ حقوق العبادتُک یُس یہِ مفہوم چھُ، یہِ چھُ شریعتس اندر اکھ واریاہ زیوٗٹھ اکھ سبق اکھ۔ اتھ اندر کیٛاہ یی؟ والدینن ہٕنٛدۍ حقوق کیٛاہ چھِ، اولادن ہٕنٛدۍ حقوق کیٛاہ چھِ، بیٚنہِ باین ہٕنٛدۍ حقوق کیٛاہ چھِ، یِتھے کٲٹھۍ گرٕ واجنہِ ہٕنٛدۍ حقوق کیٛاہ چھِ، امہِ پتہٕ گٔے رشتہٕ دارن ہٕنٛدۍ حقوق کیٛاہ چھِ، ہمسایہِ گٔری ہٕنٛدۍ حقوق کیٛاہ چھِ، امہِ پتہٕ گٔے عام انسٲنیتٕکۍ حقوق کیٛاہ چھِ، امہِ پتہٕ گوٚو عالمِ دُنیہٕکۍ حقوق کیٛاہ چھِ۔ یِمو تمام حقوٗقو منٛز چھُ بہتر اور ساروی کھۄتہٕ عظمت وول مقام تہٕ مرتبہٕ وول حق تھاوُن، سُہ چھُ مول موج تھاوان۔ یہِ گژھِ یاد تھاوُن۔ اگر کُنہِ ساتہٕ اولادس مٲلِس ماجہِ سۭتۍ کینٛہہ شکایت چھِ، الگ مسلہٕ چھُ، الگ مسلہٕ چھُ۔ لیکن یُس حق پروردگارن چھُ مٲلِس ماجہِ عطا کوٚرمُت، سُہ حق چھُنہٕ اولادس، یہِ گژھِ یاد تھاوُن۔ اولادس چھُ پنُن حق، أمِس ہیٚکہِ نہٕ حق چھیٖنِتھ۔ مٲلِس ماجہِ چھُ پنُن حق، یہِ تہِ چھینو نہٕ کینٛہہ۔ خاندارنہِ چھُ پنُن حق، یہِ تہِ کرو نہٕ پامال کینٛہہ۔ ہمساین چھُ پنُن حق۔ یُس انسان مومن آسہِ، مسلمان آسہِ، پتہٕ یِمن حقوٗقن ہٕنٛز رعایت تھاوِ نہٕ کینٛہہ، تٔمِس انسانس چھُ حدٕ کھۄتہٕ زیادٕ ناراض اللہ رب العزت اور حضرت رسول پاک علیہ الصلوۃ والسلام۔ قرآنِ پاکس اندر کوٚر اللہ رب العزتو اکھ قانوٗن کوٚرُن بیان، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ۔ اللہ تعالیٰ ہن کوٚر فٲصلہٕ، وَقَضَىٰ رَبُّكَ، اے محمد صلی اللہ تعالیٰ علیہ وسلم، رَبُّكَ، تُہنٛدِ پروردگارن کوٚر فٲصلہٕ، أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ، کہِ تُہۍ اگر عبادت کٔرِو، سۄ کٔرۍزیو صرف أکِس پروردگار سٕنٛز۔ اللہ تعالیٰ سٕنٛز ذات چھِ عبادتس لایق، باقٕے چھَنہٕ کٕہٕنۍ تہِ ذات عبادتس لایق کینٛہہ۔ باقین کرو اطاعت، فرمان بردٲری، مگر عبادت، یُس یہِ ڈیکہٕ لیٚمہِ تہٕ پتھر پیٚیہِ، یہِ پیٚیہِ أکِس پروردگارس برونٛٹھ۔ وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ، اے محمد، عبادت ییٚلہِ تہِ کٔرِو، تیٚلہِ کٔرۍزیو پروردگار سٕنٛز۔ نبی پاک علیہ الصلوۃ والسلام آو خطاب کرنہٕ، ییٚلہِ حضوٗرن یہِ حُکم آو عطا کرنہٕ، یہِ حُکم چھُ کتھ تہِ؟ اُمتس۔ بیٚیہِ جایہِ، لَئِنْ أَشْرَكْتَ لَيَحْبَطَنَّ عَمَلُكَ وَلَتَكُونَنَّ مِنَ الْخَاسِرِينَ۔ اے محمد صلی اللہ علیہ وسلم، حالانکہ نبی چھُ نافرمٲنی کران، یہِ گژھِ یاد تھاوُن۔ نبی چھُنہٕ گۄناہ کران، نہ چھُ لۄکٹُے گۄناہ کران، نہ چھُ بوٚڑُے گۄناہ کران۔ اور نبی سُنٛد عقیٖدٕ چھُ بچپن پٮ۪ٹھٕے برابر دُنیاہَس اندر روزنس تام، دُنیا پٮ۪ٹھ نیرنہٕ پتہٕ جنت کِس دُنیاہَس تام۔ نبی سُنٛد ایمان چھُنہٕ بدلان کینٛہہ۔ نبی سُنٛد ایمان چھُنہٕ بدلان کینٛہہ۔ نبی چاہے بچہٕ آسہِ، تٔمِس چھُ تیٚلہِ تہِ ایمان برابر آسان۔ اور پتہٕ نبی بنیو، تیٚلہِ تہِ چھُ ایمان برابر آسان۔ وفات گٔے، تیٚلہِ تہِ چھُ ایمان برابر آسان۔ عالمِ برزخٕچ زندگی میلے، ایمان چھُ برابر آسان۔ عالمِ جنت میلے، تیٚلہِ تہِ چھُ ایمان آسان۔ لیکن نبی پاک علیہ الصلوۃ والسلامن فرمو اللہ رب العزت، اے محمد، بالفرض والتقدیر، تُہۍ ہیٚکِو نہٕ شرک کٔرِتھ کینٛہہ۔ تُہۍ ہیٚکِو نہٕ رۄبس بغٲر کٲنٛسہِ عبادت کٔرِتھ کینٛہہ، لیکن یہِ چھُ رغبت، یہِ چھُ کھوژناوُن، یہِ چھُ اہمیت عقیٖدٕچ تہٕ توحیٖدٕچ تہٕ عبادتٕچ۔ اگر ہسا تۄہہِ مےٚ بغٲر کٲنٛسہِ سجدٕ کوٚروٕ، اگر تۄہہِ مےٚ بغٲر کٲنٛسہِ برونٛہہ کنہِ ڈیکہٕ ترٛووٕ، اگر تۄہہِ مےٚ بغٲر کانٛہہ مُشکِل کُشا تہٕ حاجت روا سمجھوٕ، اے محمد صلی اللہ علیہ وسلم، لَيَحْبَطَنَّ عَمَلُكَ، تُہنٛزٕ عملہٕ گژھن یقیناً ضایع تہٕ برباد۔ یہِ کٕمن آو وننہٕ؟ نبی پاک علیہ الصلوۃ والسلام۔ میانیو دوستو، حالانکہ نبی چھُنہٕ کانٛہہ گۄناہ کران تہٕ بے ایمٲنی ہٕنٛز چھَنہٕ العیاذ باللہ کتھٕے۔ بہرحال، یہِ چھُ اکھ زیوٗٹھ اکھ موضوع اکھ۔ حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ اکہِ دۄہ پیغمبر علیہ الصلوۃ والسلام نِش، پیغمبر صٲب، مےٚ کٔرۍتو نصیحت، اور سۄ نصیحت کٔرِو یۄس میانہِ زندگی ہُنٛد بدلاوُک اکھ ذٔریعہٕ بنہِ۔ حضوٗرو ؤنہِ 10 کتھٕ، ؤنہِ 10 کتھٕ۔ تتھ منٛز فرموو گۄڈٕنیتھ یِہے، لا تشرک باللہ وان قتلت او حرقت او صلبت او کما قال۔ اے معاذ بن جبل، اگر ژٕ یژھان چھُکھ خاموش اندازس اندر واصلِ جنت گژھُن، تیٚلہِ پروردگار سٕنٛز کر عبادت، مگر عبادت کرنس منٛز کٔرزٮ۪س نہٕ شریٖک کانٛہہ۔ ہاں، وۄنۍ اگر ژےٚ عقیٖدٕ بچووُتھ، توحیٖد بچووُتھ، لیکن اکہِ طرفہٕ چھُ مُشرِک، بیٚیہِ طرفہٕ چھُ مُنافِق، بیٚیہِ طرفہٕ چھُ طاغوت، یِم کرنے ژےٚ پریشان رۄبس نافرمٲنی کرنس اور رۄبس شریٖک ٹھہراونس۔ وَإِن قُتِلْتَ، اگر ژٕ قتل تہِ گژھکھ، أَوْ حُرِّقْتَ، اگر ژٕ نارس منٛز یِکھ زالنہٕ، أَوْ صُلِّبْتَ، اگر ژےٚ پھٲسۍ تہِ لگی، اگر چاہے ژےٚ پھٲسۍ یی دِنہٕ، اگر ژٕ نارس منٛز زالنہٕ آوُکھ، اگر ژٕ قتل تہِ کرنہٕ آوُکھ، یِم ترٛٮ۪نوَے چیٖز کٔرۍ زِ برداشت، مگر رۄبس ٹھہرٲوزِ نہٕ شریٖک کانٛہہ۔ کیازِ إِنَّ اللَّهَ لَا يَغْفِرُ أَن يُشْرَكَ وَيَغْفِرُ مَا دُونَ ذَلِكَ لِمَن يَشَاءُ۔ شرکہٕ علاوٕ، کفرٕ علاوٕ، نفاق علاوٕ دُنیاہس اندر یِم تہِ گۄناہ گژھن، رۄبس چھُ یہِ اختیار، اللہ رب العزت ہیٚکہِ تمام تِم گۄناہ معاف کٔرِتھ۔ اور اختیار چھُس، اور یہِ تہِ چھُس کہِ ہر کانٛہہ گۄناہ گارس ہیٚکہِ پروردگار جنتس حسابٕے کِتاب بغٲر ترٛٲوِتھ، چاہے سُہ کوٗتاہ تہِ گۄناہ گار آسہِ، اگر اللہ تعالیٰ فضلس پٮ۪ٹھ یی۔ لیکن یُس مُشرِک آسہِ، ییٚمۍ شرک آسہِ پروردگارس کوٚرمُت، اللہ تعالیٰ سٕنٛدِس عبادتس اندر آسن شرک کوٚرمُت، اللہ تعالیٰ کرِ نہٕ أمِس انسانس ہرگز معاف۔ تہٕ قرآن پاکٕچ گۄڈٕنِچ آیت چھِ یہِ کہِ مومن تہٕ مُسلمان آو پابند کرنہٕ، ییٚلہِ عبادت کرکھ تیٚلہِ کٔرزِ أکِس پروردگار سٕنٛز۔ حضرت پیرانِ پیر شیخ عبد القادر جیلانی علیہ رحمہ ٲسۍ فتح الغیبس اندر یہِ چیٖز فرماوان، اگر ژےٚ نوٗنٕچ ضروٗرت پیٚیی، سُہ تہِ ژھٲنٛڈزِ کٔمِس؟ أکِس پروردگارس۔ اگر ژےٚ بوٗٹس فیٖتٕچ ضروٗرت پیٚیی، سُہ تہِ ژھٲنٛڈزِ کٔمِس؟ حضرت اللہ رب العزتس۔ یعنی کہِ غایت درجُک توحیٖدُک درس دیُت حضرت پیرانِ پیر شیخ عبد القادر جیلانی علیہ رحمہ۔ دوٚیِم کیٛاہ کوٚر اللہ رب العزتن بیان؟ وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا، کہِ پننِس مٲلِس ماجہِ سۭتۍ کٔرِو حُسنِ سلوٗک۔ حُسنِ سلوٗک کتھ چھِ ونان؟ حُسنِ سلوٗکُک لفظ تھٲیِو تُہۍ کٲشِر پٲٹھۍ یاد، ییٚمہِ ساتہٕ تہِ تُہۍ والدینن بُتھِ یِیِو، تِمو یۄس تہِ ضروٗرت تۄہہِ ژھٲر، یا یہِ تۄہہِ تِم یژھان چھُو دیُن، یا تۄہہِ نِش یا تہِ تِم کینٛہہ چھِ یژھان رٹُن، چاہے سُہ کُنہِ تہِ طریٖقہٕ، خدمت کہِ اعتبار، جنسہٕ اعتبار، نقدٕ اعتبار، کُنہِ تہِ اعتبار، اتھ منٛز اپناین اولاد سُہ طریٖقہٕ یتھ طریٖقس اندر مٲلِس ماجہِ ناگوٲری گژھِ نہٕ کینٛہہ۔ ہر کُس سُہ طریٖقہٕ چھُ اپناوُن یتھ منٛز تہِ مٲلِس ماجہِ ناگوٲری گژھِ نہٕ کینٛہہ۔ ییٚلہِ اکھ اولاد اتھ طریٖقس پٮ۪ٹھ پابند روزِ، یِہوٚے چھُ حُسنِ سلوٗک۔ سُہ کیٛاہ مطلب؟ بہٕ دِمہٕ اکھ کٲشِر پٲٹھۍ عام مثال چھُ۔ کُنہِ ساتہٕ چھُ مول اِنسانَس آلو کران، عموٗماً أسۍ چھِ تَمہِ ساتہٕ موبایلَن ژھُن سورُے گڑبڑ کٔرِتھ، موبایلَن ژھُن سورُے گڑبڑ کٔرِتھ، موبایل چھُ اَتھَس کٮ۪تھ آسان، مٲلۍ کوٚر آلو۔ اَتھ موقعس اندر أمِس بچس یُس موبایلَس سۭتۍ رغبت چھُ، چوٗنٛکہِ مٲلۍ ییٚمہِ ساتہٕ آلو کوٚر، بچس چھُ موبایلَس سۭتۍ رغبت، أمِس چھُ مٲلۍ سُنٛد آلو دُشوار۔ کیٛاہ گژھان؟ دُشوار۔ حالانکہِ أمۍ ووٚن نہٕ وُنہِ مٲلِس، مگر أمِس گوٚو تھوڑا گوٚب پہم یہِ، ہے، مٲلۍ کیٛازِ کوٚر مےٚ آلو؟ مگر زیٚوِ ووٚنُن نہٕ۔ یہِ اِنسان تہِ چھُ نافرمان کُہُنٛد؟ والدینن۔ مول موج چھُ عظمتس لایق، یہِ چھُ دِلہٕ سان تہِ عظمتس لایق، یہِ چھُ ظٲہری اعتبار تہِ عظمتس لایق۔ بلکہِ چھُ رِوایتن اندر آمُت، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کوٚر اکہِ دۄہ بیان، نبی پاک علیہ الصلوۃ والسلام فرمو، یُس انسان مٲلِس ماجہِ کُن اکھ نظرِ رحمت ترٛایہِ، محبتٕچ نظر، عظمتٕچ نظر ترٛایہِ، فلہ بحج مبرور، أمِس چھُ حج مبرورُک ثواب میلان۔ حضرت ابن عمر رضی اللہ تعالیٰ عنہ، یِم فاروق اعظمن ہٕنٛدۍ فرزند ٲسۍ، لڑکہٕ ٲسۍ، یِمن اوس سُنتن پٮ۪ٹھ عمل کرنُک زبردست حرص، حد کھۄتہٕ زیادٕ۔ یُتھُے یِمو حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ نِش یہِ حدیث پاک بوٗز، ابن عمر روٗدۍ ودنہِ۔ دوٚپنس، اے ابو ہریرہ، واریاہ عمر گُزرے، یہِ حدیث کوٚرُتھ نہٕ ژےٚ آز تام عوامس برونٛٹھ کنہِ بیان۔ نبی پاک علیہ الصلوۃ والسلام فرمو، یُس اولاد مٲلِس ماجہِ کُن محبتٕچ نظر ترٛایہِ، تٔمِس چھُ اتھ نظرِ چھُ تٔمِس حج مبرورُک ثواب۔ مےٚ آسن تیٚلہِ لچھن منٛز حج کٔرمٕتۍ، ژےٚ تھوٚوتھس بہٕ محروم امہِ نِش۔ حج مبرور چھُ تتھ عظیٖم حجس ونان، ییٚمۍ انسانن یہِ حج کوٚر اور یہِ حج گوٚو مقبوٗل، ربن کٔرٕس مغفرت، یہِ چھُ حج مبرور آسان۔ یہِ حج کرنہٕ خٲطرٕ چھُ أکِس اِنسانَس کۭژاہ پریشٲنی پٮ۪وان برداشت کرٕنۍ، پتہٕ گوٚو پاسپورٹ، پتہٕ گوٚو ویٖزا، پتہٕ گوٚو پونٛسہٕ، پتہٕ گوٚو سفر، پتہٕ گوٚو خرٕچ، پتہٕ گٔے تَتِچ پریشٲنی، پتہٕ گٔے وَتِچ پریشٲنی، پتہٕ گٔے تَتِکۍ اعمال تہٕ ارکان، باقٕے چیٖز، خبر پتہٕ قبوٗل گوٚوا کِنہٕ۔ لیکن نبی پاک علیہ الصلوۃ والسلام دیُت اُمتس سبق، اے میانہِ اُمتیا، اگر ژٕ پننِس مٲلِس ماجہِ محبتٕچ نظر ترٛاوکھ، اسان اسان ژٕ مٲلِس ماجہِ وٕچھکھ، اتھ اسان اسان نظر ترٛاونس چھُے پروردگارن سُہ حج لیوٚکھمُت، یُس حج پروردگارن قبوٗل کوٚر، یعنی ژےٚ چھے مغفرت۔ بلکہِ بیٚیِس موقعس پٮ۪ٹھ فرموو نبی پاک علیہ الصلوۃ والسلام، اکھ شخص آو کہِ مول موج کیٛاہ چھُ، مٲلِس ماجہِ ہُنٛد حق کیٛاہ چھُ؟ حضوٗرو فرموو، ہما لکما نار و ہما لکما الجنہ۔ مول موج چھُ چانہِ خٲطرٕ جنت تہِ، مول موج چھُ چانہِ خٲطرٕ جہنم تہِ۔ عرض کوٚرُن، نہ حض، جنت کِتھ کٲٹھۍ چھُ تہٕ جہنم کِتھ کٲٹھۍ چھُ؟ دوٚپنس، اگر تِم رٲضۍ کٔرِتھ، اگر تِہنٛز فرمان بردٲری کٔرٕتھ، تیٚلہِ گوٚوُکھ جنتس دٲخل۔ اگر تِہنٛز نافرمٲنی کٔرٕتھ، اور بیٚیہِ کہِ فرمو بیٚیِس موقعس اندر، اللہ رب العزت کِتھ کٲٹھۍ پرٛزناوہون أسۍ؟ اللہ تعالیٰ تِہنٛز ذات چھِ أسۍ تسلیٖم کران، مگر وٕچھ ما؟ نہ۔ وٕچھ نہٕ کینٛہہ۔ سُہ اِنسان، یُس اِنسان اِنسانس برونٛٹھ کَنہِ موٗجوٗد چھُ آسان، ییٚمۍ اِنسانن پننِس اولاد سٕنٛدِ خٲطرٕ پنُن دُنیا چھُ آسان برباد کوٚرمُت، یُس اِنسان پننِس مٲلِس ماجہِ ہیٚکہِ نہٕ سمجھِتھ، سُہ چھُ نامُمکِن، سُہ کِتھ کٲٹھۍ ہیٚکہِ پروردگارس سمجھِتھ؟ رسول پاک علیہ الصلوۃ والسلام فرموو یِہوٚے وجہ، رضا الرب فی رضا الوالد۔ ییٚمۍ اِنسانن مول کوٚر رٲضۍ، یقیناً یہِ کرِ کٔمِس تہِ رٲضۍ؟ ییٚمۍ مول کوٚر ناراض، یقیناً یہِ کرِ ناراض کٔمِس؟ حضرت اللہ رب العزت۔ لہذا میانیو عزیز دوستو، کہِ قرآنِ پاکن کوٚر گۄڈٕنیُک حق بیان اولادس، وبالوالدین احسانا، کہِ مٲلِس ماجہِ سۭتۍ کٔرۍزیو حسنِ سلوک۔ وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ برونٛٹھ کُن، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف۔ اولادس چھُ یِوان نصیحت کرنہٕ۔ اللہ رب العزت چھُ أمِس مٲلِس ماجہِ ہٕنٛدِس بچس نصیحت کران کہِ ییٚمہِ ساتہٕ یہِ مول موج بُجرٕکِس ماحولس واتہِ، ییٚمہِ ساتہٕ تِم جوان ٲسۍ، مول موج یِمن ٲس نہٕ چانہِ خدمتٕچ ضروٗرت کینٛہہ، بلکہِ ژٕ اولاد اوسُکھ مٲلِس ماجہِ ہٕنٛدِ خدمتُک محتاج۔ ژٕ اوسُکھ ماجہِ ہٕنٛدِ کھٮ۪نس محتاج، ماجہِ ہٕنٛدِ ذٔریعہٕ چٮ۪نس محتاج، مٲلۍ سٕنٛدِ ذٔریعہٕ اتھس تھپھ کرنس محتاج، پرنس محتاج، ہر معاملس اندر اوسُکھ ژٕ مٲلِس ماجہِ ہُنٛد محتاج۔ لیکن یہِ مول موج روٗدُے ژےٚ پتہٕ پتہٕ ییٖتِس کالس یِمو ژھُن پنُن پان وۄنۍ بٕڈرٲیِتھ، مگر ژٕ ترٛٲوہَکھ نہٕ یَلہٕ کینٛہہ۔ وۄنۍ کیٛاہ؟ وۄنۍ آے یِم چٲنِس سٹیجس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ ژٕ لۄکُٹ اوسُکھ، ژٕ اوسُکھ تَمہِ ساتہٕ قابلِ سرپرستی، ژٕ اوسُکھ تَمہِ ساتہٕ قابلِ مدد، ژےٚ ٲسٕے مدتٕچ ضروٗرت۔ یہِ مول موج آوُے ژےٚ مدد یوٗت کرنس، یِمو کوٚرُے ژےٚ یوٗت مدد کہِ یِہُنٛد مدد کرُن ووت یوٚت کہِ یِم گٔے وۄنۍ پانہٕ مددس لایق۔ راتھ تام ٲسی ژےٚ یِم مدد کران، وۄنۍ کیٛاہ چھُے کرُن؟ وۄنۍ چھُے ژےٚ مدد کرُن۔ إما يبلغن عندك الكبر أحدهما، اگر مٲلِس ماجہِ اندر دۄیو منٛز کانٛہہ اکھ بُجرس ووت، کانٛہہ اکھ بُجرس ووت۔ یہِ کیٛازِ چھُ؟ عموٗماً اوس بُتھِ زمانس اندر تہِ رِواج کہِ مرد اوس عمرِ آسان بوٚڑ تہٕ لڑکی ٲس لۄکٕٹ آسان، یا لڑکی ٲس عمرِ آسان بٔڑ تہٕ لڑکہٕ اوس، جیسے کہِ نبی پاک علیہ الصلوۃ والسلام یُس گۄڈٕنیُک رشتہٕ کوٚر نکاح، حضرت اما خدیجہ رضی اللہ تعالیٰ عنہا، تِمن ٲس تَمہِ ساتہٕ عمرِ مبارک 40 ؤری، حضور پاکن ٲس عمر تَمہِ ساتہٕ 23 ؤری۔ 25، 23، یِہوٚے، یعنی کہِ حضرت خدیجۃ الکبریٰ مُقٲبِل ٲسۍ کیٛاہ؟ لۄکٕٹۍ ٲسۍ۔ بہرحال، اَتھ چھُ مسلہٕ یہِ زیٹھِ، بہرحال، یہِ کَرٕ بہٕ أتھٮ۪ن فی الحال نظر اندازٕے۔ تو نبی پاک، قرآن پاک چھُ بیان کران، چاہے مول ٲسِن بُڈٕ یا موج ٲسِن بُڈٕ، یِمن دۄن اندر کانٛہہ اکھ تہِ ٲسِن بُڈٕ یا دۄنوَے ٲسِن بُڈٕ، إما يبلغن عندك الكبر أو كلاهما فلا تقل لهما أف۔ یتھ بُجرس اندر چھُ یقیناً عقلہِ ہُنٛد معیار کمزور گژھان، جسمُک معیار کمزور گژھان۔ راتھ تام اوس چون مول چٲنۍ ڈانٹ برداشت ہٮ۪کان کٔرِتھ، چون ودُن ہٮ۪کان برداشت کٔرِتھ، یا سا چون ودُن، یا سا باقٕے چیٖز، لُکن ہٕنٛز پامہٕ ہٮ۪کان برداشت کٔرِتھ، لیکن عمر وٲژ وۄنۍ تتھ حدس، اگر وۄنۍ ژٕ أمِس زورٕ أنٛہہ تہِ کرکھ، یہِ تہِ گژھِ أمِس برداشت کینٛہہ۔ یہِ کیٛازِ گژھٮ۪س نہٕ برداشت؟ یقیناً مٲلِس ماجہِ چھُ نظر آسان پننِس اولادس پٮ۪ٹھ۔ ییٚلہِ یہِ مول موج پننہِ زندگی اندر وٕچھان چھُ کہِ أمِس اولاد سٕنٛز زندگی بناونس اندر کیٛاہ چھُنہٕ أمِس اولاد سٕنٛدِ خٲطرٕ کوٚرمُت۔ عموٗماً ماجہِ حضرات چھِ اکثر و بیشتر یہِ کتھ بار بار ونان کہِ بچہٕ اوس دۄد چٮ۪وان، پِشاب اوس بانس منٛز۔ بہرحال، أسۍ کیٛازِ ہٮ۪کو نہٕ یِمن چیٖزن زیادٕ یقیٖن کٔرِتھ؟ أسۍ چھِنہٕ وُنہِ اتھ تجرُبس منٛز آمٕتۍ۔ ییٚلہِ پگاہ أسۍ تہِ صاحبِ اولاد گژھو، ییٚمہِ ساتہٕ تُہۍ نوجوان تہِ صاحبِ اولاد گٔژھِو، تُہۍ تہِ ؤسِو اتھ مٲدانس منٛز، تۄہہِ گژھِ تمہِ کتھِ ہُنٛد یقیٖن یہِ تۄہہِ مول موج ونان۔ میانیو عزیز دوستو، حدیث پاکس اندر کوٚر بیان رسول پاک علیہ الصلوۃ والسلام۔ درد اکھ تھٲیِو پننہِ زندگی اندر کہِ حضور یہِ کتھ فرمٲیِتھ گٔے، تتھ کتھِ پٮ۪ٹھ عمل کرنٕچ کٔرِو بھرپوٗر کوٗشش۔ چاہے تۄہہِ حالات ساتھ دِنو، ماحول تۄہہِ ساتھ دِیِو یا نہ دِیِو، لیکن اسہِ چھُ جنت و جہنمُک یقین، ہمیں ایک اللہ کو راضی کرنا ہے۔ نبی پاک علیہ الصلوۃ والسلام یُس اسوہ، یُس کردار امتس دیُت، یُتھ ہیوٗ کردار ہیٚکہِ نہٕ کانٛہہ پیش کٔرِتھ۔ اکہِ دۄہ آو اکھ شخص، اکھ اولاد آو نبی پاک علیہ الصلوۃ والسلام نِش، عرض کوٚرُن، اے پیغمبر صٲب، میون مول حظ چھُ میانہِ پراپرٹی بلا اجازت استعمال کران، بلا اجازت استعمال کران۔ یہِ حظ چھُ مٔنٛزۍ مےٚ ہۄتھ چیٖزس تہِ تھپھ دِوان، مٔنٛزۍ چھُ یتھ چیٖزس تہِ تھپھ دِوان، لہذا مےٚ درمیان کٔرِو فٲصلہٕ۔ ییٚمہِ ساتہٕ نبی پاک علیہ الصلوۃ والسلامو یہِ چیٖز بوٗز، ییٚمہِ طریٖقہٕ أمۍ لڑکن کتھ پیش کٔر، حضوٗرو فرموو، بہٕ چھُس نہٕ فٲصلہٕ یِتھ کٲٹھۍ دِوان، ییٖتِس کالس نہٕ دۄنوَے دٔرۍ کھڑا گژھن، بہٕ بوزٕ ہُہٕنٛز کتھ تہِ تہٕ یِہٕنٛز تہِ۔ چٲنۍ کتھ بوٗز، ژٕ نیر۔ مول آو بُلاونہٕ، مٲلِس آو وننہٕ، ییٚمہِ ساتہٕ کٔمۍ تام صحابین واتنٲو شیٚچھ یِہنٛدِس مٲلِس، چٲنۍ نیٚچی کٔرٕے شکایت کتہِ؟ رسول پاک علیہ الصلوۃ والسلام نِش۔ یہِ مول درٛاو گرِ، مگر دِل پھٕٹِتھ درٛاو۔ احادیثن اندر چھِ امہِ پٮ۪ٹھ کیٛاہ تھامَتھ اشعار پٔرِتھ۔ عربہٕ کٮ۪ن لُکن اوس عادت، ییٚلہِ یِم اشعار پران ٲسۍ، یِم ٲسۍ پتہٕ سیکنڈن منٛز تیار کران، یِمن اوس نہٕ تٲڑ لگان۔ اَسہِ چھِ پٮ۪وان گۄڈٕنٮ۪تھ لُغت بناوٕنۍ، گۄڈٕنٮ۪تھ لفظ جُڑاوٕنۍ، پتہٕ ماحول پٮ۪وان جُڑاوُن، پتہٕ چھِ رٮ۪تھ کھنٛڈ چھُ أکِس شعرس لگان، سُہ تہِ چھُنہٕ پتہٕ یاد آسان۔ عربہٕ کٮ۪ن اوس رۄبن کمالُک ذہن دیُتمُت، یِم ٲسۍ أتھی فی الوقت ٲسۍ یِم ہتہٕ بٔدۍ شعر نِوان پٔرِتھ اور أتھی ٲسۍ بناوان۔ رۄبن اوس کمالُک ذہن یِمن دیُتمُت۔ یہِ مول درٛاو گرِ یہِ چیٖز زٲنِتھ، مےٚ ما سپدے ناراض رسول پاک علیہ الصلوۃ والسلام، اگر تِمن برونٛٹھ کنہِ شکایت گٔے تہٕ میٲنۍ بربٲدی چھِ لیکھِتھ۔ اَمہِ پٮ۪ٹھ دِلس منٛزٕے چھِ اشعار پران، وتہِ چھِ اشعار پران۔ اشعار پٔرۍ أمۍ عجیب و غریب۔ یِم اشعار بوٗزۍ پروردگارن۔ پروردگارن ووٚن جبریلس، دوٚپنس، أمِس مٲلۍ سُنٛد دِلُک فریاد یہِ واتناو نبی پاک علیہ الصلوۃ والسلام۔ ہُمۍ بچن یُس شکایت کٔر نبی پاک علیہ الصلوۃ والسلامن نِش، سۄ شکایت چھِ پننہِ جایہِ ٹھیٖک، یِہنٛز شکایت تہِ چھنہٕ غلط کینٛہہ، لیکن یہِ أمۍ مٲلۍ أمِس بچہٕ سٕنٛدِس تعمیٖرس منٛز یہِ ہسا کردار انجام چھُ دیُتمُت، سُہ کردار چھُ بچس نِش آسان نظر انداز، تٔمِس چھُنہٕ سُہ برونٛٹھ کنہِ، کیونکہ سُہ اوس معصوم۔ یُس یہِ مول وٕنکیٚس دِلٕچ آواز چھُ ونان، یہِ آواز ٹکرے عرشس، عرشہِ پٮ۪ٹھ آیہِ وحی نبی پاک علیہ الصلوۃ والسلامن نِش۔ یُتھُے یہِ صحابی ووت حضوٗرن ہٕنٛدِس دربارس، عرض کوٚرُن، اے پیغمبر علیہ الصلوۃ والسلام، مےٚ کیٛازِ حض دیُتوٕ تۄہہِ ناد؟ حضوٗرو فرموس، ناد کیٛازِ دیُت مےٚ؟ گۄڈٕنٮ۪تھ پَر ژٕ تِم اشعار یِم ژٕ پران اوسُکھ۔ دوٚپنَس، اے عظمت والے پیغمبر علیہ الصلوۃ والسلام، تۄہہِ کٔمۍ حض دِژوٕ اطلاع اَمہِ چیٖزٕچ؟ تِمن اشعارن ہُنٛد علم چھُ مےٚ تہٕ میٲنِس پروردگارس۔ دوٚپنَس، اللہ رب العزتن دیُت پیغام، وحی آے کہِ ژےٚ یِم اشعار پٔرِتھ، تِم وٲتۍ میٲنِس علمس منٛز۔ ییٚمہِ ساتہٕ أمۍ یِم اشعار لٲگۍ، اشعارن ہُنٛد ترجمہٕ کیٛاہ چھُ، مفہوٗم؟ دوٚپنَس، اے پیغمبر علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ یہِ بچہٕ، ییٚمہِ ساتہٕ اَسہِ دۄن بٲژن رِشتہٕ سپدیو، أمِس بچہٕ سٕنٛدِس مرحلس تام واتنہٕ خٲطرٕ اَسہِ دۄن دَرٮ۪ن کۭژاہ قۄربٲنی پیٚیہِ دِنۍ، میانہِ خاندانہِ کۭژاہ قۄربٲنی پیٚیہِ دِنۍ، مےٚ کیٛاہ پیوٚو کرُن، ییٚمہِ ساتہٕ پتہٕ یہِ بچہٕ بنیو، ییٚمہِ ساتہٕ یہِ دُنیاہس آو، پتہٕ کیٛاہ پیوٚو مےٚ کرُن، یِہٕنٛز ناپٲکی تام، یِہٕنٛز صفٲیی، یِہٕنٛز ضروٗرت، ہر کانٛہہ چیٖز اَمہِ خٲطرٕ مےٚ حض ٲسۍ پٮ۪وان پہاڑ ژَٹٕنۍ۔ لیکن ییٚمہِ ساتہٕ یہِ بچہٕ بالغ گوٚو، مےٚ نہ حض ووٚن أمِس زانٛہہ تہِ گوٚبرا، مےٚ چھُ چانہِ خٲطرٕ یوٗتاہ لوگمُت، یہِ کر مےٚ وصوٗل۔ لیکن آز اگر مےٚ أمۍ سٕے بچہٕ سٕنٛزِ پراپرٹی اندر کانٛہہ پیٖس تُل، کانٛہہ چیٖز استعمال کوٚر، أمۍ کیٛازِ کٔر شکایت؟ نبی پاک علیہ الصلوۃ والسلام، بہرحال، یہِ چھُ زیوٗٹھ اکھ واقعہ، أمۍ کٔر پنٕنۍ درد پیش۔ دوٚپُن، أمِس اولادس پزِ ہا نہٕ شکایت کرٕنۍ، مےٚ تہِ اوس أمۍ سٕے پٮ۪ٹھ بھروسہٕ، بہٕ کٔمِس ہٮ۪کہٕ ہا ؤنِتھ؟ حضور علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ یہِ پوٗرٕ واقعہ بوٗز، چشمانِ مبارکہٕ ووٚتھ اوٚش۔ یہِ بُلوون یہِ لڑکہٕ۔ دوٚپنس، بوز، روایتن اندر چھُ آمُت، فضربہ شطبۃ علی وجہہ، حضورو چھُ گۄڈٕنِکہِ پھِرِ کٲنٛسہِ انسانس بُتھِس چپاتھ ترٲومٕژ، مگر ییٚلہِ حضورو أمِس مٲلۍ سُنٛد یہِ دود، پتہٕ دوٚپنس، انت و مالک لابیک، یاد تھاو، ژٕ تہٕ چٲنۍ پراپرٹی، سُہ چھُ سورُے چٲنِس مٲلۍ سُنٛد، چون چھُنہٕ کینٛہہ۔ أسۍ کیٛاہ فٲصلہٕ ہٮ۪کو اُمتس وٕنکیٚس یہِ دِتھ، نوجوانن، لڑکن کیٛاہ لڑکِیَن، کہِ تُہُنٛد چھُنہٕ کِہیٖنۍ، یہِ چھُ سورُے مٲلِس ماجہِ ہُنٛد۔ مول موج چھُنہٕ پننِس اولادس تِہنٛز زندگی یژھان برباد کرُن۔ مٲلِس ماجہِ تہِ چھُ تمنا آسان کہِ میون بچہٕ گژھِ کھڑا گژھُن، لیکن أمِس مٲلِس ماجہِ لوٚگ اکھ قۄربٲنی، لٲج یہِ بچہٕ کھڑا کرنس۔ ییٚلہِ وۄنۍ یہِ کھڑا گوٚو، أمِس پزِ پتہٕ پٔتِم سُہ دور یاد تھاوُن، ییٚمہِ ساتہٕ یہِ کمزور اوس۔ امہِ موٗجوٗب اللہ رب العزت فرمو، اما یبلغن عندک الکبر احدہما او کلاہما فلا تقل لہما اف۔ اے اولادہ، ییٚلہِ چون مول موج بِجرس واتی، اتھ حالتس اندر، اتھ موقعس اندر چھُ یہِ چانہِ خدمتُک، چانہِ مدتُک محتاج آسان۔ ذہنی توازن، ذہنی معیار چھُ کمزور، أمِس گژھِ نہٕ چون زورٕ کرُن تہِ برداشت، بلکہِ یہِ ہیٚکہِ نہٕ وۄنۍ پننہِ طرفہٕ تہِ ہیٚکہِ نہٕ یہِ کانٛہہ صحیح کتھ پیش کٔرِتھ، أمِس ہیٚکہِ بُجرٕ اعتبار کانٛہہ کتھ غلط تہِ، مگر ژٕ کر برداشت، ژٕ کر برداشت۔ حضرت اشرف علی تھانوی علیہ رحمہ چھُ پننہِ أکِس کِتابہِ اندر اکھ عجیب و غریب واقعہ لیوٚکھمُت۔ وۄنۍ بنٲیِکھ یِمن واقعاتن یِمے وۄنۍ ویڈیو شکلہِ اندر، وۄنۍ بنیو عوامس مزاج، أسۍ وٕچھو نیٹس پٮ۪ٹھ یِم ویڈیو شکلہِ اندر، اَسہِ چھُ تھوڑا یقیٖن گژھان۔ لیکن حضرت تھانوی علیہ رحمہ چھُ واقعات پننہِ کِتابہِ اندر پیش کٔرمٕتۍ۔ دوٚپُن، اکھ اولاد اوس، ییٚمہِ ساتہٕ یہِ تھوڑا پکنہِ لوٚگ، أمۍ بچن وٕچھ گۄڈٕ پھِرِ وٕچھ أمۍ کاو، کاو وٕچھُن، وُڑوُن جانور وٕچھُن، یہِ وٕچھُن أتھی مٲلِس برونٛٹھ کنہِ۔ أمۍ ووٚن مٲلِس، دوٚپنس، ابوٗ جان، یہِ کیٛاہ؟ دوٚپنس، کاو۔ دوٚپنس، یہِ کیٛاہ؟ دوٚپنس، کاو۔ دوٚپنس، یہِ کیٛاہ؟ دوٚپنس، کاو۔ یہاں تک کہ کتابن اندر چھُ تھانوی علیہ رحمہ بیان کران، أمۍ پرٛژھ ستہِ تھِ لٹہِ کٔمِس؟ مٲلِس۔ مول چھُس ونان، گوٚبرا، یہِ ہا کاو، یہِ ہا چھُ کاو۔ مگر مٲلِس کھٔژ نہٕ شرارت کینٛہہ۔ مول چھُ لیکھِتھ تھاوان۔ اکھ وقت ووت پتہٕ، ییٚلہِ مول بُجرٕکِس موقعس اندر ووت، أمۍ کوٚر أمِس بچس پننِس آلو۔ یہِ بچہٕ اوس بالغ گوٚمُت، جوان اوس۔ دوٚپنس، گوٚبرا، تلہ کتھ وَنہ۔ یُتھُے یہِ آو، دوٚپنس، یتھ دیوارس پٮ۪ٹھ کیٛاہ یہِ؟ دوٚپنس، ابا جان، یہِ ہا چھُ کاو۔ پہر کھنٛڈ گوٚو، أمِس چھُ امتحان کرُن۔ دوٚپنس، گوٚبرا، یہِ کیٛاہ؟ دوٚپنس، کاوا۔ ترٛیٚیہِ لٹہِ ووٚنُس، تلہ گوٚبرا، ژٕ وَن، یہِ کیٛاہ؟ دوٚپُے نا، کاوٕ چھُ۔ مٲلِس چھُنہٕ مقصد یہِ پرٛزناوُن، یہِ چھا کاو کِنہٕ یہِ چھُ ہٲتھ، أمِس چھُ پَیی۔ أمِس چھُ یہِ چیٖز وٕچھُن کہِ مےٚ کیٛاہ کوٚر یِہِنٛدِ خٲطرٕ۔ أمۍ پرٛژھ ستہِ لٹہِ، مگر مےٚ گٔے نہٕ نفرت کینٛہہ۔ مےٚ پرٛژھ وۄنۍ دۄیے لٹہِ، لہجہٕ بدلیو۔ ییٚمہِ ساتہٕ ژوٗرمہِ لٹہِ پھِرُن، دوٚپنس، ژےٚ چھے أچھن کاسٹمر، ژےٚ چھُے نا أتھی یِوان، یہِ چھُنا کاو، یہِ چھا خبر کیٛاہ اَتھٮ۪ن؟ دوٚپنس، بس، مےٚ میلیو جواب تہٕ أچھن لوٚگ اوٚش وسنہِ۔ بچہِ تہِ اوس سمجھدار، أمۍ یُتھُے نظر دِژ، دوٚپنس، ابا جان، یہِ کیٛاہ مسلہٕ؟ دوٚپنَس، "گوٚبرا، سُہ دور کر یاد، ییٚمہِ ساتہٕ ژٕ بچہٕ اوسُکھ، ژٕ اوسُکھ نابالغ۔ یِہوٚے موقعہٕ اوس، یِہوٚے گٔر ٲس، یِہوٚے سوال اوس۔ ستہِ پھِرِ کوٚرُتھ ژےٚ مےٚ یِہوٚے سوال۔ ستہِ پھِرِ دیُتُے مےٚ ژےٚ جواب، مگر بہٕ آوُس نہٕ تنگ، کیٛازِ میٲنِس دِلس ٲس چٲنۍ عظمت، مےٚ اوس رِشتہٕ ژےٚ سۭتۍ۔ ژےٚ اوسُے مےٚ سۭتۍ رِشتہٕ، مےٚ ٲس تَمہِ رِشتٕچ بڑٕ اہمیت، مےٚ گوٚو نہٕ جواب دِنس یہِ ہسا پریشٲنی۔ مگر سُے خوٗن، یُس خوٗن میانٮ۪ن رگن اندر، سُے خوٗن گوٚو منتقل چانٮ۪ن رگن اندر۔ چون مزاج ووت یوٚت، مےٚ تہِ کریو ژےٚ سُے سوال یُس ژےٚ مےٚ ستہِ پھِرِ کوٚرُتھ، مگر ژےٚ ہیوٚکُتھ نہٕ دوٚیمہِ پھِرِ تہِ سیوٚد جواب دِتھ۔ عجیب و غریب واقعہ چھُ۔ حضرت تھانوی علیہ رحمہ چھُ بیٛاکھ واقعہ لیوٚکھمُت۔ حضرت مولانا عاشق الہی بلند شہری علیہ رحمہ، یِم حرمِ پاکس اندر دفن، تِمو چھِ کِتاب لیٚکھمٕژ حقوق والدین۔ تَتھ منٛز چھِ یِمو لاسٹس پٮ۪ٹھ واقعات پانٛژھ شےٚ بیان کٔرمٕتۍ۔ یہِ کیٛاہ چھُ گژھان؟ اَسہِ چھُ اولادن، ییٚمہِ ساتہٕ أسۍ جوٲنی ہُنٛد چھُ آسان تھوڑا نشہٕ، اَسہِ چھُ باسان شاید کہ ہمارے ساتھ وہ نہیں ہوگا، یہِ سٲنِس مٲلِس ماجہِ سۭتۍ۔ أسۍ گژھو نہٕ بٕڑٕ، یاد گژھِ تھاوُن، کما تدین تدان۔ یہ دنیا کل آپ کے باپ کی بھی تھی، یہِ دُنیا چھُ آز چون۔ راتھ درٛاو یہِ دُنیا مٲلۍ سٕنٛدِ اَتھٕ منٛز، وۄنۍ روزی نہٕ ژےٚ تہِ اَتھَس منٛز۔ ژٕ وٕچھ چٲنۍ مٲلۍ کیٛاہ کوٚر چانہِ خٲطرٕ، ژےٚ کیٛاہ پَزی پنٛنٮ۪ن اولادَن ہٕنٛدِ خٲطرٕ کَرُن۔ چٲنۍ مٲلۍ کیٛاہ وراثت کٔر، کیٛاہ نظام کوٚر کھڑا، ژےٚ کُس نظام پَزی برٛونٛٹھ کُن کھڑا کَرُن۔ أکِس نوجوان سُنٛد واقعہ چھُ، مٲلۍ سٕنٛز کَتھ ٲسٕس نہٕ زیادٕ برداشت گژھان۔ بیٚیہِ چھُ عادت بُزرَس اندر، یہِ گژھِ یاد تھاوُن، یہِ چھَنہٕ گِلٕچ کَتھ کینٛہہ۔ ییٚتٮ۪ن چھِ بُزرگ حضرات، یہِ وَنہٕ نہٕ بہٕ ییٚمہِ موٗجوٗب کہِ یِمَن گژھِ دُکھ گژھُن۔ بہٕ تہِ چھُس أکِس بُزرگ مٲلۍ سُنٛد اولاد، تُہۍ تہِ چھِو بُزرگ مالٮ۪ن ہٕنٛدۍ اولاد۔ یقیناً ییٚلہِ اِنسان عُمرِ أکِس واتان چھُ، اَکھ عُمرِ ہُنٛد معیار چھُ اِنسانَس، کُنہِ ساتہٕ اگر اِنسان کینٛہہ وَنہِ تہِ، تَتھ پٮ۪ٹھ چھَنہٕ اِنسانَس پکڑ کَرٕنۍ۔ اَتھ چھِ کٲشِرۍ پٲٹھۍ وَنان، دَپان، 60س منٛز گوٚو، اَتھ چھُنہ أسۍ کٲشِرۍ پٲٹھۍ، 60 گوٚو تہٕ کیٛاہ گوٚو؟ برٛیٹھ۔ دوٚیِم لفظ کیٛاہ چھُ؟ أسۍ وَنان بُڈٕ تہٕ شُر کیٛاہ چھُ آسان؟ یہِ کَمہِ موٗجوٗب چھُ بُزرگو ووٚنمُت؟ یہِ چھُ بُزرگو اَمہِ موٗجوٗب ووٚنمُت کہِ بچہٕ سُنٛد ذہن چھُنہٕ کانٛہہ زیادٕ کَتھ ہٮ۪کان سمجھِتھ، سُہ چھُ ژھٕنان کَتھ ؤنِتھ، أمِس چھَنہٕ پَے اَمیُک یہِ ہسا نۄقصان تہٕ فٲیدٕ۔ یُس یہِ عمر دراز بُزرگ تہِ چھُ آسان، یہِ تہِ چھُ کُنہِ ساتہٕ کانٛہہ کَتھ پننہِ اختیار نٕے کران، مگر أمِس چھَنہٕ پَے اَمیُک اثر کیٛاہ پیٚیہِ برٛونٛٹھ کُن۔ حالانکہ أمِس چھُنہٕ اِرادٕ آسان گرس اندر فتنہٕ تُلنس، مگر أمِس چھُ عمرِ ہُنٛد تقاضہٕ وۄنۍ توٚت واتان، یہِ ہیٚکہِ نہٕ وۄنۍ سۄ کَتھ کٔرِتھ کینٛہہ یُس اکھ سمجھدار ہیٚکہِ کَتھ۔ أمِس اندر اگر یہِ کمی آیہِ، یہِ چھُ پروردگارن أمِس اندر یہِ چیٖز تھوٚمُت، یہِ چھَنہٕ تۄہہِ تھٲومٕژ أمِس، یا تٔمِس چھَنہٕ یہِ بذاتِ خود کینٛہہ، اَتھ منٛز چھُ برداشت کَرُن۔ بہرحال، مول چھُ أمِس بچس ونان اورٕ یورٕ، "گوٚبرا ہُہ کر، گوٚبرا یہِ کر۔" یُتھُے أمۍ اولادن بوٗز حد کھۄتہٕ زیادٕ، أمِس چھُنہٕ وۄنۍ مٲلۍ سُنٛد یہِ ونُن تہِ زیادٕ برداشت گژھان۔ أمۍ دوٚپ، أمۍ لٔج خامخا پریشٲنی، بہتر چھُ ژھٕنُن مسلے حل کٔرِتھ، بہٕ بوزٕ نہٕ یہِ پریشٲنی بوزنہٕ۔ أمۍ ہسا اوٚن بۄہرِ ٹھیلہٕ اوٚن۔ أمۍ تُل مول تہٕ ژھُنُن کَتھ بٔرِتھ؟ بۄہرِ ٹھیلَس، کَلہٕ تھوٚنَس نوٚن۔ اور پٮ۪ٹھٕ دیُتُن اَتھ بۄہرِ ٹھیلَس گنٛڈ دٲرِتھ۔ اور تُلُن نَکھَس، واتنووُن أکِس جایہِ، أکِس دٔریاوَس، کَلہٕ چھُس نٮ۪بَر کٔڑِتھ۔ وۄنۍ ہیٚژیون تہٕ تُلہِ ہَس کَتھ جایہِ، لگایَس۔ مٲلۍ دوٚپُس، دوٚپنَس، "گوٚبرا، ییٚتھٮ۪ن نہٕ، تھوڑا پَکھ برٛونٛٹھ پَہَن، تھوڑا پَکھ برٛونٛٹھ پَہَن۔" بیٚیہِ جایہِ ژھُنُن دٔریاوَس دٲرِتھ، مگر ییٚتھٮ۪ن نہٕ کینٛہہ۔ یہِ اولاد گوٚو پریشان، مثلاً، یہِ کیٛاہ مسلہٕ؟ دٔریاوَس گژھِ یہِ ہوٚتھٮ۪ن تہِ، تَتھٮ۪ن تہِ مَرِ یہِ، ییٚتھٮ۪ن تہِ گژھِ دٔریاوَس، ییٚتھٮ۪ن تہِ مَرِ یہِ۔ مگر أمۍ کیٛازِ کٔر نہٕ یہِ جاے منتخب یۄس مےٚ پسنٛد کٔر؟ یہِ کیٛازِ چھُ دَپان بیٚیِس جایہِ؟ أمۍ وول یہِ کَلہٕ پٮ۪ٹھ بۄن۔ دوٚپنَس، "ابا جان، ژٕ وَن تہٕ مسلہٕ کیٛاہ چھُ؟" دوٚپنَس، "رِوایت، یہِ ہسا کِتابَن منٛز چھُ مقولہ، کما تدین تدان، یہِ تُہۍ کٔرِو، تۄہہِ سۭتۍ تہِ گژھِ تی۔ یہِ تُہۍ کٔرِو۔" دوٚپنَس، "چٲنۍ چھَنہٕ غلطی کینٛہہ، یِہوٚے ماجرٕ اوس، یِہوٚے منظر اوس، ییٚلہِ مےٚ پَنُن مول یِتھَے کٲٹھۍ کَتھ پٮ۪ٹھ تُل، یِتھَے کٲٹھۍ گوٚنٛڈمَس، گٔلۍ گنٛڈ کوٚرمَس اور یِتھَے کٲٹھۍ واتنوم ییٚتھۍ جایہِ، یَتھ جایہِ ژٕ رُکیو۔" دوٚپنَس، "ییٚتھی تُلیوم تہٕ دِژیوم دٔریاوَس دٲرِتھ۔ ییٚتھی تُلیوم تہٕ دِژیوم۔ ژےٚ تہِ کوٚرُتھ تی مےٚ سۭتۍ، یہِ مےٚ پنٛنِس مٲلِس سۭتۍ کوٚر۔ وۄنۍ کر ژٕ یہِ چیٖز، پگاہ گژھِ نہٕ چون نیٚچوٗ ژےٚ ییٚتھٮ۪ن دیُن دٲرِتھ، ژٕ کھار مےٚ ہیوٚر پَہَن، ژےٚ دِیی سُہ ہیوٚر پَہَن دٲرِتھ۔" بچہٕ اوس سمجھدار، أمۍ ووٚن مول کَلہٕ پٮ۪ٹھ معٲفی ہیٚژنَس۔ کیٛازِکہِ رِوایتَن اندر چھُ آمُت، یہِ اِنسان زندگی اندر کران چھُ، أمِس سۭتۍ چھُ زندگی اندر تی گژھان۔ بیٚیہِ خصوٗصاً میانیو دوستو، گۄناہ چھِ دُنیاہَس اندر واریاہ تِم، یِمن گۄناہن ہُنٛد بدلہٕ پروردگار کتہِ دی؟ ٲخرتس منٛز۔ لیکن کینٛہہ گۄناہ چھِ تِم، یِمن ہُنٛد بدلہٕ ٲخرتس منٛز تہِ چھُ میلان، دُنیاہَس منٛز۔ اکھ گوٚو ظُلم۔ ظُلمس چھُ ییٚتہِ تہِ میلان سزا، ظُلمس چھُ تتہِ تہِ میلان سزا۔ دوٚیِم، مٲلِس ماجہِ ہٕنٛز نافرمٲنی۔ اگر انسان، نبی پاک علیہ الصلوۃ والسلام فرمو، اگر انسان کالہٕ شۄنٛگ یتھ حالس اندر کہِ تٔمۍ کوٚر پنُن مول موج رٲضۍ، امے موٗجوٗب گژھِ مزاج بناوُن، مزاج گژھِ نوجوان حضرات مزاج۔ ییٚمہِ ساتہٕ کالچن گرس منٛز بِہِتھ آسہِ، مول موج آسہِ برونٛٹھ کنہِ، یِمن سۭتۍ گژھِ ہنسی مذاق کرٕنۍ۔ ہُہ نہٕ کینٛہہ، مذاق نہٕ کینٛہہ، کٲشُر مذاق نہٕ کینٛہہ، ہنسی مذاق، یِہُنٛد دِل گژھِ بہلاوُن۔ یِم گژھن تتھ طبیعتس پٮ۪ٹھ تیار گژھٕنۍ، کم از کم یِہنٛدِس بٕتھِس پٮ۪ٹھ گژھِ مسکراہٹ، یِہنٛدِ زیٚوِ گژھِ دُعا نیرُن۔ مٲلِس ماجہِ ہُنٛد، اتہِ چھُ عموٗماً ونان نوجوان، "مولوی صٲب، دُعا حظ کٔرۍزیو، دُعا کٔرۍزیو۔" یاد گژھِ وَنُن، مولوی صٲب اگر پوٗرٕ زندگی أمِس نوجوان سٕنٛدِ خٲطرٕ وَدِ، کہِ أمِس گژھِ کینٛہہ میلُن، بمقابلے اگر مول موج أمِس ناراض چھُ، مولوی صٲبُن یہِ وَدُن لگہِ نہٕ کُنی۔ بہتر چھُ یہِ، أمِس اولادس پزِ مٲلِس ماجہِ نِش دُعا رَٹُن۔ اور رسول پاک علیہ الصلوۃ والسلام فرمو، اتقوا بدعوات الثلاث، ترٛیٚیو بددُعاہو نِش بچٲیِو پنُن پان۔ کٔژو؟ ترٛیٚیو۔ ترٛیٚیو بددُعاہو۔ اس لیے کہ ییٚمہِ ساتہٕ یِمن ترٛٮ۪ن شخصن ہُنٛد بددُعا چھُ لگان، یہ اللہ کے عرش سے ٹکراتے ہیں۔ اتھ چھنہٕ پتہٕ تٲڑ لگان قبوٗل گژھنس۔ کینٛہہ۔ اکھ گوٚو اتقوا بدعوۃ المظلوم، ییٚمِس پٮ۪ٹھ تۄہہِ ظُلم و زیادتی کٔرٕو۔ اگر أمِس آہ درٛایوٕ، یہِ چھُ عرشس ٹکراوان، پھل گژھِ نہٕ دُنیاہس اندر۔ دوٚیِم، اتقوا بدعوۃ الصائم، روزدار سٕنٛدِ بددُعا نِش بٔچِو۔ بیٚیہِ، اتقوا بدعوۃ الوالد، مٲلِس ماجہِ ہٕنٛدِ بددُعا نِش بٔچِو۔ حضرت تھانوی علیہ رحمہ چھُ اکھ واقعہ بیان کوٚرمُت۔ واقعہ چھُ کِتابہِ اندر کہِ اکھ بُزرگ درٛاو اکہِ وتہِ، عالمِ دیٖن اوس، جمعہُکُے موقعہٕ ما آسہِ ہا۔ ییٚمہِ ساتہٕ یہِ اکہِ وتہِ درٛاو، أمۍ وٕچھ أکِس وتہِ پٮ۪ٹھ وٕچھ أمۍ ڈرین، یپٲرۍ ناپٲکی چھِ یتھ آسان چھِ۔ اتھ ڈرینہِ پٮ۪ٹھ وٕچھ أمۍ أکِس نوجوان سُنٛد کلہٕ۔ کلہٕ وٕچھُن، اتھ کلس اوس پاکھ درٛامُت، اتھ ٲسۍ یِم ژَڑ پیٚمٕتۍ، اتھ ٲسۍ کیٚمۍ پیٚمٕتۍ۔ یہِ چھُ تِمن نوجوانن نصیحت، یِمن نوجوانن مول موج بناوان چھِ، مگر بنٲیِتھ چھِ یِم مٲلِس ماجہِ بِگاڑان۔ یِمن چھُ ذہنس اندر روزان، اسہِ ٲس نہٕ کٲنٛسہِ ہٕنٛز ضروٗرت۔ اللہ رب العزتن چھُ حد کھۄتہٕ زیادٕ اہمیت قرآنِ پاکس امہِ مسلٕچ بیان کٔرمٕژ کہِ أکِس اولادس کوٗتاہ یہِ ہسا دھیان پزِ مٲلِس ماجہِ پٮ۪ٹھ دیُن۔ ییٚمہِ ساتہٕ یہِ عالم درٛاو اپٲرۍ، أمِس نوجوانس پیٚیہِ نظر، دوٚپنس، "اے مولانا صٲب، اکھ کتھ بوز حظ۔ آز حظ درٛاوُکھ ژٕ جمعہ پرنہِ، بہٕ حظ ونے اکھ واقعہ، اکھ نصیحت کرے، سۄ ؤنۍ زِ لُکن۔" مولوی صٲبن دوٚپ، "یہِ گوٚو بیٛاکھ مولوی یُس مےٚ واز پٔرِ، وَن سا کیٛاہ؟" دوٚپنس، "لُکن حظ پٔرۍ زِ آز واز دی کہِ مٲلِس ماجہِ دُکھٲوۍزیو نہٕ دِل کینٛہہ۔ کانٛہہ حرکت کٔرۍزیو نہٕ سۄ کینٛہہ، ییٚمہِ حرکتہِ سۭتۍ مٲلِس ماجہِ دُکھ گژھِ۔" بلکہِ چھِ رِوایتن اندر اکھ صحابی ٲسۍ، صحابیتُک مقام چھُ نبوت پتہٕ ساروی کھۄتہٕ عظیٖم مرتبہٕ تہٕ مقام چھُ صحابیس آسان۔ اکہِ طرفہٕ اگر پوٗرٕ عالمِ دُنیہٕکۍ تمام انسان جمع کرو اور یِمن کرِ پروردگار سارنٕے ایمان عطا، کلمہٕ کرٮ۪کھ عطا، یِم بنے سٲری مومن۔ یِم تمام مومن مسلمان جمع گٔژھِتھ، یِم ہیٚکن نہٕ أکِس صحابی سٕنٛدِ نظرِ ہیٚکن نہٕ یِم مقابلہٕ کٔرِتھ۔ کینٛہہ۔ صحابی چھُ حضوٗرن ہٕنٛدِ صحبتہٕ سۭتۍ بنان۔ ولی چھُ اعمالو سۭتۍ بنان، مگر صحابی چھُ کمہِ سۭتۍ بنان؟ صحبتِ نبوی صلی اللہ علیہ وسلم۔ یہِ صحابی ییٚمہِ ساتہٕ انتقالُک أمِس موقعہٕ ووت، صحابی چھُ معموٗلی شخص چھُنہٕ کینٛہہ، أمِس چھُنہٕ زیٚیہِ کلمہٕ کھسان۔ کینٛہہ۔ اللہ اکبر، صحابی چھُ۔ ییٚمہِ ساتہٕ نبی پاک علیہ الصلوۃ والسلامن اطلاع گٔے کہِ صحابی اکھ حظ چھُ انتقالس قریب المرگ، مگر أمِس نہ حظ چھُ زیٚیہِ کلمہٕ کھسان۔ حضوٗرن فرموو، یہِ کِتھ کٲٹھۍ چھُ مُمکِن؟ أکِس صحابیس کھسہِ نہٕ زیٚیہِ کلمہٕ؟ یقیناً چھُ أمۍ کیٛاہ تام جُرم کوٚرمُت۔ وۄنۍ کٔرِو تُہۍ سوال، کیٛاہ صحابین تہِ گٔیے جُرم؟ صحابین گٔے جُرم۔ صحابین گٔے جُرم۔ لیکن تِہنٛدۍ جُرم کٔرۍ پروردگارن معاف۔ أکِس عالمس چھِ ذمہٕ دٲری، اگر کٲنٛسہِ صحابیس غلطی گٔے، یہِ عالم کرِ یہِ چیٖز تہِ پیش کہِ صحابیس گٔے غلطی، لیکن اللہ نے معاف کیا ہے۔ أمِس صحابی سٕنٛز غلطی چھَنہٕ ییٚمہِ حیثیت اُمتس برونٛٹھ کَنہِ پیش کرٕنۍ کہِ صحابی سُنٛد عزت کرو نیٖلام۔ حضرت علامہ ابن تیمیہ الحرانی علیہ رحمہ چھُ المنہاج السنس اندر لیکھان، اگر کٲنٛسہِ انسانن صحابی سٕنٛز غلطی صحابی بے عزت کرنہٕ خٲطرٕ اُمتس برونٛٹھ کَنہِ پیش کٔرٕن، فہو زندیق، سُہ چھُ مرتد تہٕ زندیق سپدان۔ سُہ ما کٔرِون مُسلمان مڑگُزارس اندر دفن؟ کینٛہہ۔ تتھ گوٚو کھۄڑا کھنُن، یِتھ کٲٹھۍ ہوٗن دفن چھُ یِوان کرنہٕ، تِتھے کٲٹھۍ کٔرِہُن یہِ انسان یُس یہِ تنقید کرِ یِتھ کٲٹھۍ۔ حضرت ابن تیمیہ علیہ رحمہ فرمان۔ تو حضور علیہ الصلوۃ والسلام فرموو، یقیناً چھُ کیٛاہ تامَتھ أمۍ چھُ کینٛہہ نتہٕ کینٛہہ حق دبومُت، یتھ بُنیادس پٮ۪ٹھ کلمہٕ چھُنہٕ فوراً۔ حضوٗرو کوٚر معلوٗم، گرِ کٔرِو، أمِس کُس چھُ گرس اندر۔ معلوٗم سپدِ أمِس آسہٕ گرٕ واجِنۍ، بیٚیہِ چھَس موج۔ حضور علیہ الصلوۃ والسلام گٔے یِہنٛدِ گرٕ واجہِ نِش، پردُک کوٚرُکھ لحاظ۔ وَن سا گوٚبرا، یُس چون خانہٕ دار وٕنکیٚس انتقال کرنہِ درٛاو، أمِس کیٛاہ غلطی ٲس کہِ أمِس چھُنہٕ کلمہٕ فوراً کینٛہہ؟ دوٚپنَس، نہ حظ، میٲنۍ زندگی چھِ گواہ، مےٚ نہ حظ وٕچھ أمِس زندگی اندر کانٛہہ غلطی، یَتھ بہٕ غلطی وَنہٕ۔ حضور علیہ الصلوۃ والسلام فرموو، چلو، یہِ چھُ چٲنِس تہٕ چٲنِس بٲے سُنٛد، یہِ چھُ تُہنٛز أنٛدرِم زندگی، ژٕ ہیٚکَکھ تی ؤنِتھ یہِ ژےٚ وٕچھُتھ۔ لیکن أمِس چھا بیٚیہِ تہِ گرس منٛز کانٛہہ؟ دوٚپنَس، موج حظ۔ دوٚپنَس، تیٚلہِ چھُ بیٛاکھ رِشتہٕ، تیٚلہِ چھُ تِمن تہِ پرٛژھُن۔ تۄہہِ چھُو پنٕنۍ رِشتہٕ دٲری، یِمن چھِ پنٕنۍ رِشتہٕ دٲری۔ نبی پاک علیہ الصلوۃ والسلام گٔے یِہنٛزِ ماجہِ، اما جان، ؤنۍ تو، أمِس اولادس چھِ کینٛہہ غلطی؟ دوٚپنَس، اہن حظ، غلطی حظ چھَس۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، أمۍ حظ چھُ مےٚ دِل دُکھومُت۔ کٔمۍ؟ صحابی چھُ، معموٗلی شخص چھُنہٕ کینٛہہ۔ أمۍ حظ چھُ مےٚ دِل دُکھومُت۔ دوٚپنَس، دِل کَتھ چیٖزَس پٮ۪ٹھ چھُنَے دُکھومُت؟ دوٚپنَس، یہِ حظ اوس خاندارنہِ پننہِ موٗجوٗد، ییٚمہِ ساتہٕ بہٕ اوسُس أمِس برونٛٹھ کَنہِ آسان۔ خاندارِنۍ تہِ ٲسٕس۔ یہِ اوس پننہِ خاندارنہِ سۭتۍ تِتھ کٲٹھۍ پیش یِوان، یُس طریٖقہٕ میٲنِس دِلَس تھوڑا اوس دَکہٕ دِوان۔ پیغمبر صٲبو کوٚر عرض، ژٕ ٲسٕکھ نا۔ یژھان کہِ یہِ روزِ پننِس بٲژس سۭتۍ ٹھیٖک۔ دوٚپنس، نہ حظ، مےٚ کر کوٚر منع تتھ چیٖزس؟ مےٚ حظ چھُ سُہ دیٖن تۄہہِ دیُتمُت، یتھ منٛز تۄہہِ یہِ چیٖز وصیت کٔروٕ کہِ أسۍ گژھو نہٕ پننٮ۪ن نۄشہِ کورٮ۪ن بے عزتی کرٕنۍ کینٛہہ۔ وَن حظ میانہِ نۄشہِ کورِ، وَن حظ میٲنِس أمِس گبرس، وَن، مےٚ چھُوا تۄہہِ زانٛہہ زیادتی کٔرمٕژ؟ نہ حظ، مےٚ نہ حظ چھِ زیادتی کٔرمٕژ کینٛہہ۔ لیکن چوٗنٛکہِ بہٕ چھَس نہ حظ موج أمِس، بہٕ چھَس أمِس موج، بہٕ نہ حظ چھَس رُکاوان کہِ یہِ کرِ نہٕ خاندارنہِ ہُنٛد حق ادا کینٛہہ، مگر یہِ حظ چھُ تِمن حقوٗقن ادا تِتھ کٲٹھۍ کران یُس مےٚ دُکھ اور تکلیٖفُک ذٔریعہٕ چھُ بنان۔ نبی پاک علیہ الصلوۃ والسلام فرمو، یہِ چھُ مسلہٕ تیٚلہِ گوٚمُت۔ صحابہ کرامن آو وننہٕ، صحابہ، کٔرِو جنگلٕچ لٔکٕر جمع۔ کیٛاہ کٔرِو؟ لٔکٕر کٔرِو جمع۔ یہِ صحابی زالہون دُنیہکِس نارس اندر، اگر یہِ ییٚتہِ دوٚد، کم از کم تتہِ تہِ نار نِش۔ بہرحال، موج، أمۍ چھُ زندگی ہُنٛد دُکھ وُچھمُت، دوٚپنس، اے عظمت والے پیغمبر علیہ الصلوۃ والسلام، لیکن بہٕ نہ حظ چھَس ییٖژاہ تہِ ظٲلِم، بہٕ حظ کرس معاف، مگر تُہۍ ما زٲلِہون یہِ۔ یہِ حظ چھُ میانہِ جسمُک اکھ بہتریٖن حصہٕ اکھ، یہِ چھُ میانہِ جسمُک اکھ حصہٕ اکھ، بہٕ نہ حظ دِمہٕ أمِس دزنہٕ کینٛہہ۔ حضوٗرو فرموس، یہِ چھُے دُنیہُک نار، تتیُک نار چھُ 100 گن امہِ کھۄتہٕ زیادٕ، اگر ژٕ أمِس معاف کرکھ تہٕ اچھی بات، اگر نہٕ، یہِ دزِ تتہِ نارس۔ موج ؤژھ، دوٚپنس، اے عظمت والے پیغمبر علیہ الصلوۃ والسلام، مےٚ حظ کوٚر پننِس اولادس معاف۔ ماجہِ ہٕنٛدِ زیٚوِ منٛز درٛاو لفظ، مےٚ کوٚر معاف، یہِ لفظ ٹکریو عرشس سۭتۍ۔ اللہ تعالیٰ ہن کوٚر غٲبی نظام، أمِس صحابیس پھُر زیٚوِ کلمہٕ لا الہ الا اللہ اور أتھۍ سۭتۍ سپدیو انتقال۔ دوستو، یہِ چھُ صحابی، یہِ چھَنہٕ تُہٕنٛز تہٕ میٲنۍ کتھ۔ أسۍ خبر کوٚت واتو، لیکن أکِس صحابی سٕنٛدِس مقامس ہٮ۪کو نہٕ وٲتِتھ۔ صحابین ہٕنٛز صحابیت کٔر پروردگارن قرآنِ پاکس اندر بیان۔ تِہُنٛد جنتی آسُن اور ابدالآباد تِہُنٛد جنتُک مکیٖن اور مسکیٖن آسُن، یہِ کوٚر قرآنِ پاکن بیان، اتھ ہیٚکہِ نہٕ کانٛہہ ٹٲلِتھ کینٛہہ۔ مگر ییٚلہِ أمِس صحابیس تہِ یِژھ لغزش سپدے، اللہ تعالیٰ ہن رُکو یِہنٛزِ زیٚوِ پٮ۪ٹھ کلمہٕ جٲری گژھُن۔ ییٚلہِ وۄنۍ أسۍ یہِ وٕچھو پننہِ زندگی اندر، خبر کۭتیاہ حالات، خبر کۭتیاہ واقعات، بہٕ اوسُس عرض یہِ چیٖز کران، ضمنی آو مےٚ، ہُمۍ نوجوانن کٔر عالمِ دیٖنس، دوٚپنس، "آز پٔرۍ زِ واز لُکن، واز کیٛاہ ؤنۍ زِ کہِ لُکو، مٲلِس ماجہِ کٔرۍزیو نہٕ نافرمٲنی کینٛہہ۔" دوٚپنس، "بہٕ یوٗت واز پرکھ تہٕ اتھ کیٛاہ پسِ منظرا؟" دوٚپنس، "بہٕ حظ چھُس رشتہٕ وول، مےٚ حظ ییٚمِس لڑکی سۭتۍ نکاح سپدیو، سۄ ٲس پننِس علاقس منٛز ساروی کھۄتہٕ زیادٕ خوٗبصوٗرت، اور بہٕ حظ چھُس پننِس علاقس منٛز ساروی کھۄتہٕ زیادٕ خوٗبصوٗرت۔ لیکن مسلہٕ حظ یہِ چیٖز، یہِ رشتہٕ نہ حظ کوٚر مےٚ پٲنۍ پان کہِ یہِ حظ ژھوٚر میانہِ ماجہِ۔ اور ییٚمہِ ساتہٕ مےٚ گۄڈٕنِچ نظرِ یہِ لڑکی وٕچھ، میون دِل گوٚو مٲیِل سورُے کٔمِس کُن؟ أمِس لڑکی کُن۔" حالانکہ شریعت چھُنہٕ منع کران، یہِ چھُ شریعتن دیُتمُت۔ لیکن یہِ لڑکہٕ چھُ بیان کران، میون دِل گوٚو خاندانی کُن مٲیِل، مےٚ کٔر پنٕنۍ موج نظر انداز۔ نظر انداز کٔر مےٚ، ییٖژاہ کٔر مےٚ نظر انداز، مےٚ اوس نہٕ ماجہِ ہُنٛد پتہٕ لفظ بوزُن گژھان برداشت۔ اور خاندارِنۍ تہِ ٲس، بہرحال لڑکی جنگ چھُ، یہِ چھُ تیُتھ جنگ آسان، زنہِ فتنہٕ چھُ تیُتھ آسان، ییٚتھٮ۪ن پتہٕ نبی تہِ کیٛاہ ونان، "اللہم انی اعوذ بک من فتنۃ النساء"۔ یا تہِ مۄنگ حضوٗرو پناہ دجال سٕنٛدِ فتنہٕ نِش، یا تہِ مۄنگُکھ دُنیہٕکۍ فتنہٕ نِش، یا تہِ زنہِ فتنہٕ نِش۔ یہِ چھُ مسلہٕ گڑبڑ، واریاہ زیادٕ خطرناک فتنہٕ چھُ۔ پتہٕ چھُنہٕ مرد حضرات چھِنہٕ ہٮ۪کان پتہٕ مقابلہٕ کٔرِتھ۔ یہِ چھُ عجیب و غریب فتنہٕ۔ تو یہِ شخص چھُ ونان أمِس عالمِ دیٖنس، اَکہِ دۄہ حظ گوٚو مسلہٕ، بہٕ حظ آوُس اورٕ موٚزوٗرۍ کٔرِتھ، کتہِ پٮ۪ٹھ آوُس، خاندارنہِ اوس گرِ لوٚگمُت ڈانٛپ، مگر مشکہِ آنسو، ایسا ہو ویسا ہو، جو بھی کچھ ہو، تہٕ چانہِ ماجہِ کوٚر مےٚ ہُہ، چانہِ ماجہِ کوٚر مےٚ یہِ۔ یہِ لڑکہٕ چھُ ونان، بہٕ حظ بنیوس یوٗتاہ ظٲلِم، جانورن ہٕنٛز خصلت گٔے مےٚ پٮ۪ٹھ ییٖژاہ غٲلب، بہٕ آوُس تہٕ مےٚ دیُت مٕکٲلۍ کٔمِس دٲرِتھ؟ دوٚپنَس، اے عالم، بہٕ حظ چھُس نظر ترٛٲوِتھ ماجہِ ہٕنٛدٮ۪ن چشمانہِ مُبارکن۔ دوٚپنَس، مےٚ وٕچھ زٕے قطرٕ تِہنٛدیو أچھو منٛز پٮ۪وان، زٕے قطرٕ چھُ مےٚ پٮ۪وان، زٕے قطرٕ۔ دوٚپُن، زٕ دۄہ گٔے، ماجہِ کوٚر انتقال۔ دوٚپُن، زٕ قطرٕ پیٚیہِ زٔمیٖنَس پٮ۪ٹھ، زٕ دانہٕ درٛاے بٕتھِس پٮ۪ٹھ۔ زٕ قطرٕ پیٚیہِ زٔمیٖنَس پٮ۪ٹھ، زٕ دانہٕ درٛاے، دانہٕ پھٔلۍ درٛاے زٕ لۄکٕٹۍ۔ مےٚ دوٚپ، گژھن ٹھیٖک؟ دوٚپنَس، زٕ دۄہ گٔے، پوٗرٕ کَلَس درٛاے دانہٕ پھٔلۍ۔ اور کوٚر مےٚ دوا، کوٚر مےٚ علاج، کوٚر مےٚ، مگر سٲری ڈاکٹر گٔے فیل۔ یہاں تک کہ یِمن بنے وۄنۍ پھٮ۪پھر، پھٮ۪پھر تہِ بنے تِتھۍ، وۄنۍ لٔگۍ کیٚمۍ اورٕ نیرنہِ۔ دوٚپنَس، سۄ خاندارِنۍ یۄس مےٚ رٲضۍ کرنہٕ خٲطرٕ، رٲضۍ تھاونہٕ خٲطرٕ مےٚ ماجہِ مُکٲلۍ وَچہِ، دوٚپنَس، تٔمۍ تہِ حظ ژھٕنُس بہٕ ترٛٲیِتھ، تٔمۍ تہِ ژھٕنُس۔ اولادن اوسُس بہٕ خبر کیٛاہ کران، تِمن ٲس میٲنۍ شکل و صوٗرت پسنٛد، تِمو ژھٕنُس گرِ کٔرِتھ۔ اور یہاں تک کہ بہٕ حظ ژھٕنُس بستی والٮ۪و نٮ۪بر کٔرِتھ۔ بہٕ حظ ترٛاوہس مڑگُزارس، مگر مڑگُزارس اندر ؤتھۍ کیٚمۍ، بہٕ ژھٕنہس تتہِ تہِ نٮ۪بر کٔرِتھ۔ بہٕ حظ چھُسے یتھ پِشاب کھۄڈس پٮ۪ٹھ وٕنکیٚس بِہِتھ، ملک الموتس قریب گژھنس۔ دوٚپنس، یہِ ؤنۍ زِ، یہِ نصیحت کٔرۍ زِ لُکن۔ میانیو عزیز دوستو، یہِ چھِ دِلٕچ اکھ آواز۔ بیٚیہِ کوٚر یہِ قرآنِ پاکن بیان، وٕنکیٚس چھُ ساروی کھۄتہٕ ظُلم و زیادتی، گٲلات کیٛاہ چھِ گژھان۔ نوجوان چھُ یورٕ گژھان، اورٕ چھَنہٕ لاش واپس یِوان، اورٕ چھُنہٕ اِنسانٕے واپس یِوان۔ دوستو، مٲلِس ماجہِ ہُنٛد یہِ دِل چھُ آسان ٹکریومُت کَتھ چیٖزَس سۭتۍ؟ رۄب سٕنٛدِس عرشَس سۭتۍ۔ حضرت رسول پاک علیہ الصلوۃ والسلام ہٕنٛدِ مبارک زندگی اندر چھُ اکھ عجیب و غریب واقعہ سپدیومُت۔ حضرت اویس قرنی ٲسۍ تِم صحابی ٲسۍ نہٕ، لیکن رضی اللہ عنہ چھِ تِمن أسۍ پران کمہِ موٗجوٗب؟ کہِ قرآن پاکُک حکم چھُ، والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه۔ یہِ اوس سُہ شخص، نبی پاک علیہ الصلوۃ والسلام ہُنٛد مبارک دور لوٚب أمۍ۔ تتھ زمانس منٛز ٲس ساروی کھۄتہٕ عظیٖم نعمت حضوٗرن ہٕنٛز صحبت۔ امہِ کھۄتہٕ ٲس نہٕ بیٚیہِ کانٛہہ نعمتہ۔ لیکن اویس قرنی، یِم چھِ قرنٕکۍ اکھ شخص، یہِ ہسا شخص اکھ۔ أمِس اوس دِل یژھان کہِ بہٕ کرٕ ہا زیارت حضرت رسول پاک علیہ الصلوۃ، صحبت نبوی میلہِ ہا۔ لیکن گرس اندر ٲس ضعیف موج۔ کیٛاہ ٲس گرس اندر؟ ضعیف موج۔ أمِس ماجہِ ٲس خدمتٕچ ضروٗرت، خدمتٕچ ٲس ضروٗرت۔ اگر یہِ بچہِ نٮ۪بر گژھِ ہا، ماجہِ ہُنٛد خدمتُک حق پیٚیہِ ہا پتہٕ۔ اَمے چھُ علماء کرامو مسلہٕ لیوٚکھمُت۔ اگر مسجد دوٗر، مثال کے طور پر أنٛدۍ پٔکۍ چھِ مسجد، گرس اندر چھُ اکوے اولاد، نیٚچوٗ چھُ گرس اندر، یہِ چھُ پانٛژن نمازن پابندی کران، یہِ چھُ گۄڈٕنِکِس صفس اندر پابند آسان۔ اگر مول موج یوٗتاہ ضعیف، یوٗتاہ ناتوان چھُ کہِ أمِس اولاد سٕنٛدِ گرِ نٮ۪بر نیرنس اور مسجد واتنس، اتھ درمیان اگر أمِس مٲلِس ماجہِ تِژھ کانٛہہ پریشٲنی ٲس، ییٚمہِ سۭتۍ تِم گۄڈٕ پٮ۪ٹھٕے پریشان ٲس، علماء کرامو چھُ منع کوٚرمُت أمِس اولادس مسجد اندر باجماعت نماز پرنس۔ کتھ؟ باجماعت نماز پرنس۔ وۄنۍ چھُ وٕنکیٚس علاوٕ وٲلۍ سٲنۍ حضرات، تِم چھِ 40 دۄہن پٮ۪ٹھ بستر تُلان وۄتھان، تہٕ تِمن تہِ کرو نصیحت، تِمن تہِ ونو، اگر أمِس تبلیغی سٲتھِس أمِس ونو یہِ جماعتس منٛز نیرُن، یہِ چھُ دیٖنٕچ کٲم، اتھ کرِ نہٕ کانٛہہ منع۔ لیکن اگر چانٮ۪ن 40 دۄہن درمیان چٲنِس مٲلِس خدمتٕچ ضروٗرت ٲس، اور تِم چھِ محتاج، محتاج گی باوجوٗد ژےٚ کوٚرتھن مول موج نظر انداز، ژٕ دِکھ 4 رٮ۪تھ نہٕ کینٛہہ، 40 دۄہ نہٕ کینٛہہ، ژٕ دِکھ 4 ؤری، چٲنۍ یِم 4 ؤری سورُے ناجٲیز تہٕ حرام۔ ناجٲیز تہٕ حرام۔ کیٛازِ؟ نٮ۪بر نیرکھ ژٕ رۄب رٲضۍ کرنہٕ خٲطرٕ۔ رۄبن چھُے دوٚپمُت، بہٕ گژھے رٲضۍ مٲلِس ماجہِ ہٕنٛدِ رضا سۭتۍ۔ ییٚلہِ نہٕ ژےٚ مول موج رٲضۍ چھُے کینٛہہ، لہذا بہٕ تہِ گژھے نہٕ رٲضۍ۔ تو اویس قرنی ٲسۍ قرنس اندر۔ خدمتس اندر گژھِ ہن یِم حٲضِر، یِم بنہِ ہن صحابی، عظمت وٲلۍ بنہِ ہن، بڑٕ مقام وٲلۍ۔ لیکن کٔمۍ چیٖزن بنٲو رُکاوٹ؟ موج ٲس گرس اندر۔ اور خدمت کۭژاہ کٔرٕکھ؟ بے انتہا خدمت کٔرٕکھ۔ امام مسلمن چھُ کوٚرمُت باب ما جاء فی فضل اویس قرنی۔ حضرت اویس قرنی سُنٛد باب چھُکھ بیان کوٚرمُت۔ نبی پاک علیہ الصلوۃ والسلام کوٚر اکہِ دۄہ صحابن، او صحابہ، فاروق اعظمس کوٚرُن خطاب، دوٚپنس، اے فاروق ابن خطاب، کتھ تھٲیزِ یاد، قرنس اندر چھُ اکھ شخص، تٔمۍ کٔر ماجہِ ہٕنٛز تیٖژاہ خدمت، تیٖژاہ خدمت، ییٚلہِ تہِ سُہ سمکھی، تٔمِس دٔپۍ زِ میانہِ خٲطرٕ کٔرۍ زِ دُعا، میانہِ خٲطرٕ کٔرۍ زِ۔ صحابیس آو وننہٕ کہِ ژٕ رٔٹۍ زِ تٔمِس شخصہٕ سُنٛد دُعا، ییٚمۍ کٕہٕنٛز خدمت کٔر؟ ماجہِ ہٕنٛز۔ أمۍ چھِ ماجہِ ہٕنٛز خدمت بے انتہا کٔرمٕژ۔ تہٕ نبی پاک علیہ الصلوۃ والسلام چھُ اکہِ دۄہ بِہِتھ دربارس اندر بِہِتھ، صحابہ چھِ بِہِتھ۔ نبی پاکن ٲس ژادرِ اطہر آسان کتھ پٮ۪ٹھ؟ یِمن شانہِ پاکن پٮ۪ٹھ۔ یتھ قرآنِ پاکن فرمو، یا ایھا المزمل، اے تِم نبی، ییٚمِس نبی پاک علیہ الصلوۃ والسلامس ژادر ؤلِتھ آسان اور أتھۍ ژادرِ منٛز ٲسۍ پیغمبر صٲب نماز پران۔ مطلب، یہِ ژادرِ ہُنٛد تذکرٕ تہِ کتھ منٛز آو؟ قرآنِ پاکس۔ نبوتٕچ ژادر۔ اتھ ژادرِ آسہِ نہٕ زانٛہہ مٔچھ تہِ بیٖٹھمٕژ، یہِ چھِ سۄ عظمت واجیٚنۍ ژادر۔ صحابی چھُ بِہِتھ، نبی پاک علیہ الصلوۃ والسلام چھُ بِہِتھ، اکھ خاتوٗن آیہِ۔ یُتھُے خاتوٗن قریب آیہِ، حضوٗرو تُل شانہِ مُبارکو پٮ۪ٹھ یہِ ردایہِ نبوت، یہِ ترٛووُکھ پتھر۔ یتھ پٮ۪ٹھ نہٕ زانٛہہ مٔچھ تہِ ٲس بیٚہوان، یہِ ترٛووُکھ زٔمیٖنس پٮ۪ٹھ۔ اتہِ کوٚرُکھ عرض، أنِو حظ تشریٖف، ترٛٲیِو یِمن یہِ ہسا پنٕنۍ کھور ترٛٲیِو یتھ نبوت چہِ ژادرِ پٮ۪ٹھ۔ صحابہ گٔے پریشان، اللہ، آز تام چھنہٕ مٔچھ یتھ ژادرِ پٮ۪ٹھ بیٖٹھمٕژ۔ حضوٗرو کیٛاہ دیُت أکِس عام زنہِ، دیُتُکھ اجازت کہِ سۄ بیٚہنو کتھ پٮ۪ٹھ؟ ییٚمہِ ساتہٕ خاتوٗن درٛاے، عرض کوٚرُکھ، اے پیغمبر علیہ الصلوۃ والسلام، یہِ کیٛاہ حظ ماجرا؟ دوٚپنکھ، یہِ چھِ مےٚ دۄدٕ موج، أمِس چھُ مےٚ دۄد چوٚمُت، أمِس چھُ مےٚ، اَمہِ دۄدُک تقاضہٕ، اَمیُک حقُک تقاضہٕ چھُ یہِ کہِ مےٚ ترٛوو نبوتٕچ ژادر، أمِس چھُ مےٚ دۄدُے ہوت چوٚمُت۔ میانیو دوستو، ییٚمِس ماجہِ اِنسانن دۄد تہِ چوٚو تہٕ زاو تہِ، تِہُنٛد حق کوٗتاہ عظیٖم چھُ۔ بلکہِ قرآنِ پاکن کوٚر بیان، ماجہِ سۭتۍ کٔرِو زیادٕ حُسنِ سلوٗک، کیٛازِ؟ أمۍ چھُ ترٛےٚ مُصیٖبت تُہنٛدِ خٲطرٕ برداشت کٔرمٕتۍ۔ اَمے چھُ بُخاری شریٖفس اندر رِوایت، اَکہِ دۄہ آو اکھ صحابی، من احق بحسن صحبتی، پیغمبر صٲب، میانہِ حُسنِ صحبتُک زیادٕ حقدار کُس چھُ؟ حضوٗرو فرموو، اُمُک، چٲنۍ موج۔ اَمہِ پتہٕ ثم من، اَمہِ پتہٕ کُس حظ؟ دوٚپنس، چٲنۍ موج۔ ثم من، ترٛیٚیِم سوال، دوٚپنس، چٲنۍ۔ کٔژِ لٹہِ آو؟ ترٛیٚیِم۔ ثم من یا رسول اللہ، وۄنۍ ؤنۍ تو حظ بیٚیہِ کُس؟ دوٚپنس، اَمہِ پتہٕ گوٚو چون مول۔ یعنی کہِ ژورو حقو منٛز چھِ ترٛےٚ حق کٕہٕنٛدۍ؟ ماجہِ ہٕنٛدۍ۔ اکھ حق۔ اتھ پٮ۪ٹھ کٔرۍتو غور، یہِ کیٛازِ چھُ؟ قرآنِ پاکن کوٚر بیان کہِ ماجہِ چھِ أمِس اولاد سٕنٛدِ خٲطرٕ ترٛےٚ مشقت تہٕ ترٛےٚ مُصیٖبت پٮ۪وان برداشت کرٕنۍ۔ اکھ مُصیٖبت تَمہِ ساتہٕ ییٚمہِ ساتہٕ أمِس خاندارنہِ سۭتۍ خاندار سُنٛد گۄڈٕنیُک مُلاقات چھُ۔ أسۍ تھاوو حصوٗلِ لذت، اَسہِ چھِ نفسٲنیت، مگر أمِس خاتوٗن اَتھ حالتس اندر یتھ تکلیفس سۭتۍ پٮ۪وان مُقابلہٕ کرُن، یہِ چھُ ذٔریعہٕ بنان اولاد سُنٛد دُنیاہس یِنس۔ ییٚمہِ ساتہٕ مول تہٕ موج پانہٕ ؤنۍ گۄڈٕنیُک مُلاقات، اَمی موٗجوٗب آو گۄڈٕنیُک حق بیان کرنہٕ چٲنۍ موج۔ دوٚیِم، ییٚمہِ ساتہٕ پتہٕ 9 رٮ۪تن ہٕنٛز طویٖل مُدت چھُ گُزران، اَتھ مُدتس اندر چھُ اولاد کتہِ آسان؟ یہاں تک کہ کِتابن اندر چھُ آمُت، ییٚمہِ ساتہٕ أمِس ماجہِ أنٛدرٕ بچہِ لر تہِ چھُ یِوان، موج چھِ، أمِس چھُ آہ کی آواز نیران۔ یہِ چھُ تیٖژاہ عجیٖب و غریٖب۔ اَکہِ دۄہ اکھ صحابی عرض کوٚرُن، مےٚ حظ چھِ بٔڑ موج گرس اندر۔ یہِ چھُ نوجوان، تُہۍ تھٲیزیو خصوٗصاً یاد، شریعت چھُنہٕ یتھ چیٖزس منع کران کہِ تُہۍ ما نِبٲیہُن خاندارنہِ۔ خاندارنہِ تہِ چھِ نِباونہِ، بیٚنہِ تہِ چھِ نِباونہِ، مگر موج تہِ چھےٚ نظر انداز کرٕنۍ۔ اسلام چھُ عالمگیٖر دیٖن، اتھ منٛز چھُ ہر کُنہِ شعبس اندر اللہ تعالیٰ ہن سُہ نظام کوٚرمُت پیش کہِ تُہۍ ہیٚکِو نہٕ مول موج تہِ ناراض کٔرِتھ اور خاندارنہِ تہِ گژھِ نہٕ تۄہہِ ناراض، مگر اتھ منٛز چھُ دیٖن کہِ اعتبار چھِ ییٚمِچ تہِ ضروٗرت۔ عقل تہِ گژھِ، عقلہِ ہُنٛد معیار تہِ گژھِ ٹھیٖک آسُن۔ عرض کوٚرُن، مےٚ حظ چھِ موج بڑٕ ضعیٖف، نوتوان، بہٕ حظ چھُس یژھان سۄ حج کرناوٕنۍ۔ حضوٗرو فرموو، بہتر عمل چھُ، لیکن سۄ حظ چھِ تیٖژاہ کمزور، سۄ نہ حظ ہیٚکہِ پٔکِتھ۔ دوٚپنَس، تیٚلہِ کَتھ چھُ ضروٗرت؟ لیکن ہُمِس چھُ جذبہٕ کہِ بہٕ کرناو۔ یہِ چھُنہٕ أزیُک مکہ شریف مدینہ پاک۔ مکہ شریفس اندر چھِ آز فیسلٹی، آز چھُنہٕ کھورس کوٚنٛڈ تہِ اژان، لیکن سُہ دور اوس، سُہ اوس چٹیل میدان اوس، سُہ اوس بیاباں اوس، سُہ اوس بالکل جنگلات، پتھریلا زٔمیٖن اوس، تتہِ آسہٕ کنی ہوت کھور ٲسۍ ژھٮ۪نان، اور بالکل نوٚن آسمان اوس۔ وٕنکیٚس چھُ حرمِ پاکس چھُ پٮ۪ٹھٕ ترٲیِتھ کیٛاہ؟ وٕنکیٚس چھُ ژادرٕ ترٲیِتھ، وٕنکیٚس چھُنہٕ طواف کرن والٮ۪ن تہِ پریشٲنی گژھان کِہیٖنۍ، چھَنہٕ پریشٲنی وٕنکیٚس۔ لیکن تتھ موقعس اندر یہِ صحابی آو، أمۍ تُج پننہِ گرِ پنٕنۍ موج، بٔرٕن کتھ؟ شانہٕ، تھپھ کٔرٕس اور پکناوان چھُس۔ یہاں تک کہ ستھ چکر کٔرِن خانہ کعبس۔ گۄڈٕنِکۍ ترٛےٚ چکر آہستہ حسبِ معموٗل مرد آسنہٕ کہِ اعتبار، پتہٕ گٔے ژور چکر، یا اگر زنہِ ہٕنٛدی کٔرِن تیٚلہِ کٔرِن ستوَے چکر ہِوی۔ اَمہِ پتہٕ کھوٚت صفا مروہ، تتہِ تہِ چھِ کٔژ چکر؟ ستھ چکر چھِ تتہِ تہِ۔ حج پوٗرٕ حجٕچ سٲرٕے عمل کٔر۔ یہِ آسہِ تِمن حضراتن پَے، یِم گۄڈٕ پھِرِ حجِ بیت اللہ کرنہِ چھِ گژھان، تِمن کۭژاہ پریشٲنی چھِ آز تہِ۔ اور یہِ اوس تتھ دورس منٛز، یہِ اوس واریاہ زیادٕ پریشان کُن عمل۔ أمِس صحابی اوس دِلس اندر یہِ چیٖز کہِ شاید کوٚر مےٚ ماجہِ ہُنٛد حق ادا۔ یہِ آو زبردست خوشی سان اور نبی پاک علیہ الصلوۃ والسلام ہٕنٛدِس دربارس منٛز۔ اے پیغمبر صٲب، خوشی چھس بٕتھِس پٮ۪ٹھ۔ تۄہہِ چھا حظ پَے مےٚ کیٛاہ کوٚر آز؟ دوٚپنَس، وَن سا گوٚبرا کیٛاہ کوٚرُتھ؟ دوٚپنَس، مےٚ حظ کرنٲو موج آز حجِ بیت اللہ، مگر کِتھ کٲٹھۍ؟ اوٗنٹس پٮ۪ٹھ نہ حظ، پننٮ۪ن شانن پٮ۪ٹھ۔ یہِ ؤنۍ تو مےٚ، مےٚ کُس حظ عظیٖم عمل کوٚر؟ حضوٗرو فرموو، یہِ چھُ بڑٕ عظیٖم عمل۔ پتہٕ کوٚرُن عرض، مےٚ ووٚتھ حظ ماجہِ ہُنٛد حق نکھٕ؟ مےٚ ووٚتھا ماجہِ ہُنٛد؟ دوٚپنَس، اے نادان چھُکھ ژٕ، ژےٚ کیٛاہ عجیٖب و غریٖب سوال کوٚر؟ ژٕ چھُکھا ماجہِ ہٕنٛدِس حقس تہٕ اتھ عملہِ، ژٕ چھُکھا اتھ پانہٕ ؤنۍ تقابل کران؟ ییٚلہِ ژٕ ماجہِ ہٕنٛدِس رحمس اندر بنیومُت اوسُکھ، ییٚلہِ ژےٚ پتہٕ لر ٲسٕے لگان، اتھ لرِ اندر ماجہِ یُس تکلیف گژھان اوس، اتھ تکلیفس اندر یُس یہِ موج آہ ٲس کران آواز، تمہِ آوازِ ہُنٛد حق تہِ ہیوٚکُتھ نہٕ ژےٚ وُنہِ ادا کٔرِتھ۔ ژےٚ چھُ تۄہہِ ٹھیکہٕ نیومُت، ژےٚ مۄکلو سورُے حق ادا کٔرِتھ۔ لہذا میانیو عزیز دوستو، یِمن چیٖزن چھِ بڑٕ قدر کرٕنۍ، حد کھۄتہٕ زیادٕ قدر چھِ کرٕنۍ۔ تِم نوجوان، تِم اولاد، یِم زندگی اندر پننِس مٲلِس ماجہِ ہُنٛد حق ہیٚکن نہٕ ادا کٔرِتھ، لیکن ییٚمہِ ساتہٕ یہِ نعمت اتھ منٛز چھِ گژھان، پتہٕ چھُ انسان یِوان ڈیکس، ژَنجہِ، ہاے بہٕ کرٕ ہا کینٛہہ، مگر ہیٚکہِ نہٕ کٔرِتھ۔ لیکن رسول پاک علیہ الصلوۃ والسلام کوٚر اُمتس نصیحت کہِ میانیو صحابہ، مرنہٕ پتہٕ تہِ ہیٚکِو تُہۍ مٲلِس ماجہِ ہُنٛد حق ادا۔ فزوروها فإنه تذكر الموت، تُہۍ گٔژھِو قبرستان، یِم اہلِ قبور تُہُنٛد مول موج چھُو تۄہہِ یاد آسان کران کہِ یِم گژھن سانہِ خٲطرٕ زیارتِ قبور کرٕنۍ، مغفرتٕکۍ دعا کرٕنۍ۔ اکھ چیٖز چھُ یہِ۔ اور بخاریس اندر چھِ روایت، رسول پاک علیہ الصلوۃ والسلام فرمو، اذا مات الانسان انقطع عمله الا من ثلاث۔ ییٚلہِ انسان مران چھُ، عملہِ ہُنٛد دروازٕ چھُ بالکل بند گژھان۔ اتھ حدیثس منٛز چھُ ترٛٮ۪ن چیٖزن ہُنٛد تذکر۔ تقریباً چھُ باقٕے روایت 27 کِنہٕ 37 چیٖز چھِ تِم کہِ مرنہٕ پتہٕ ہیٚکہِ مرن وٲلِس تمیُک فٲیدٕ وٲتِتھ۔ گۄڈٕنیُک چیٖز فرموو نبی پاک علیہ الصلوۃ والسلام، والعلم ما ينتفع به الناس، اگر یہِ مرن وول أمۍ آسہِ علمِ دیٖن حٲصِل کوٚرمُت، علمِ دیٖن۔ أمۍ پوٚر، أمۍ کٔرۍ طلبہ تیار، تِمو کٔرۍ طلبہ تیار، یہِ گٔے نسل در نسل، نسل در نسل گٔے بٔڑ اکھ نسل گٔے تیار۔ امیُک اصل مرکز کیٛاہ چھُ؟ یِہوٚے مرن وول۔ ہُم تہِ چھِ کامیاب تہٕ کامران، بُنیٲدی ثواب چھُ اصل ییٚمِس۔ نتیٖجہٕ کیٛاہ واتہِ؟ اگر أمۍ زندگی اندر 40 ؤرین نافرمٲنی کٔر، اولاد بڑے، نسل بڑے، 100 ؤری گٔے، 200 ؤری گٔے، 300 ؤری گٔے، نتیٖجہٕ کیٛاہ گوٚو؟ گۄناہ گٔے کم تہٕ نیکی گٔیہِ۔ دوٚیِم فرموو، وولد صالح یدعو لہ، اگر مرن وول موٗد، أمۍ ترٛوو پانس پتھ کُن صالح اولاد۔ نبی پاک علیہ الصلوۃ والسلام فرموو، مشکاتس اندر چھِ روایت، ییٚمہِ ساتہٕ انسان اکہِ پھِرِ مرن وٲلۍ سٕنٛدِ خٲطرٕ اکہِ لٹہِ دعا چھُ، حضورو فرموو، 70,000 ؤرین ہُنٛد سزا چھُ یِوان رُکاونہٕ۔ کٔژَن ؤرین؟ 70,000۔ اور احادیثن اندر چھُ یہِ چیٖز تہِ، تتیُک اکھ دۄہ دُنہِکۍ 50,000 ؤری چھُ برابر۔ تتیُک اکھ دۄہ دُنہِکۍ 50,000 ؤری چھُ۔ ییٚلہِ وۄنۍ تتِکۍ 70,000 ؤری، تتھ ہٮ۪کو نہٕ أسۍ کیلکولیشن کٔرِتھ، اتھ گژھِ نہٕ حساب کتاب کینٛہہ۔ اور ترٛیٚیِم چیٖز کیٛاہ فرموو نبی پاک علیہ الصلوۃ والسلام؟ صدقۃ جاریہ۔ صدقہ جاریہ کتھ چھِ ونان؟ صدقہٕ گوٚو سُہ خٲرات، یتھ خٲراتس متعلق رسول پاک علیہ الصلوۃ والسلام فرموو، "ان الصدقۃ لتطفئ غضب الرب"، خٲرات کرنہٕ سۭتۍ چھُ اللہ تعالیٰ سُنٛد غضب رُکان۔ اور یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ ناراضگی چھِ آسان، سۄ چھِ ختم گژھان، اللہ تعالیٰ سٕنٛز رضا چھِ برونٛٹھ کُن یِوان۔ مثال کے طور پر، اسہِ تُل مسجد پاکس دیُت اسہِ، مثال کے طور پر، اسہِ دیُت مسجد پاکس بلف۔ یہِ چلہِ تِمنٕے 10 دۄہن، یِمن دۄہن لایٹ نہ، یہِ ہسا درمیٲنی، ییٚمہِ دۄہ وولٹیج بڑے، یہِ پکہِ برونٛٹھ کُن۔ 10 دۄہن چھُ ثواب پکان۔ اتھ صدقس چھِ ونان صدقہ منقطعہ، سُہ صدقہٕ یُس کُنہِ ساتہٕ رُکہِ، امیُک ثواب پکہِ نہٕ برونٛٹھ۔ لیکن بیٛاکھ صدقہٕ گوٚو سُہ، یُس صدقہٕ ختم گژھِ نہٕ۔ نبی پاک علیہ الصلوۃ والسلامن کیٛاہ درد ٲس اُمتٕچ کہِ صحابہ صدقہ منقطعہ نہٕ، بلکہ مرن وٲلۍ سٕنٛدِ خٲطرٕ صدقہ جاریہ، سُہ صدقہٕ کٔرِو یُس نہٕ ختم گژھِ۔ مثال کے طور پر، تۄہہِ ییٚمۍ شخصن مسجد پاکس زٔمیٖن پاو دِژ، یہِ زٔمیٖن گژھِ ختم؟ یہِ چھُ پکان۔ أمۍ ماجہِ ٲس 10 ؤرین نافرمٲنی کٔرمٕژ، مٲلۍ ٲس 10 ؤرین نافرمٲنی کٔرمٕژ، زٔمیٖن چھُ ساسن ؤرین، لچھن ؤرین پکان۔ نتیٖجہٕ کیٛاہ ووت؟ یِمو تہِ یہِ مسجد عبادتن آباد کٔر، تعمیٖرن آباد کوٚر، امیُک ثواب کٔمِس چھُ واتان؟ أمِس مٲلِس ماجہِ۔ نتیٖجہٕ کیٛاہ واتہِ؟ گۄناہ گٔے کم تہٕ نیکی گٔیہِ۔ لہذا چھُ ٲخری حق یُس أکِس اولادس پٮ۪ٹھ لٲزم چھُ سپدان، سُہ چھُ یی چیٖز کہِ قبرستان گٔژھِتھ مول موج یاد کر۔ قبرستان گٔژھِتھ، چاہے یتھ أسۍ ونو وٕنکیٚس کٲشِر پٲٹھۍ چھِ ونان فاتحہ خوٲنی کرٕنۍ۔ فاتحہ خوٲنی مطلب گٔے نہٕ یُس أسۍ عموٗماً رواجاتن پابند چھِ گٔمٕژ۔ فاتحہ یہِ چھُ اکھ سُہ لفظ اکھ یتھ منٛز شریعتٕکۍ معمولات انو، اوراد انو، پتہٕ پرو، پتہٕ منٛگو اللہ رب العزتس کہِ امیُک ثواب کر کٔمِس عطا۔ اتھ چھِ ونان ایصالِ ثواب۔ ایصالِ ثواب چھُ اہل سنت والجماعتن ہُنٛد نظریہ اکھ کہِ ایصالِ ثواب چھُ واتان۔ یِہوٚے وجہ چھُ کہِ نبی پاک علیہ الصلوۃ والسلام یُتھُے جنازٕ ٲسۍ پران، جنازس منٛز کیٛاہ ٲسۍ پران؟ اللہم اغفر لی۔ عموٗماً چھُ ذہنس اندر کہِ بیٛاکھ اگر کرِ، تمیُک اثر واتہِ نہٕ میتس۔ امیُک اثر۔ حضور چھُ فرمان، اللہم اغفر لی حینا۔ اگر نہٕ امیُک نتیٖجہٕ، امیُک فٲیدٕ میتس واتہِ کینٛہہ، یہِ چھا مُمکِن کہِ حضور کرن سۄ کٲم یتھ نہٕ فٲیدٕ؟ یہِ چھا مُمکِن حضور کرن سۄ کٲم ییٚمیُک فٲیدٕ اُمتس واتہِ نہٕ؟ ہیٚکہِ نہ کٔرِتھ۔ لہذا حضور چھُ فرمان، اللہم اغفر لی حینا و میتنا، زندس تہِ تہٕ موٗدمٕتِس تہِ۔ یہِ چھُ واضح ییٚمہِ چیٖزٕچ دٔلیٖل کہِ حضور چھُ جنازہ پڑھا کرتے تھے۔ یہ اس بات کی واضح دلیل ہے کہ امیُک اثر کٔمِس چھُ واتان۔ اور ایصالِ ثوابس متعلق چھُ ہزارہا احادیث، کتبِ احادیثن اندر، یتھ منٛز روایتن اندر یہِ بالکل صراحتاً چھُ، زندٕ انسان اگر یہِ عمل کرِ، امیُک ثواب ہیٚکہِ باقین۔ البتہ تفصیل چھُ اتھ اندر۔ بہرحال، کم از کم تُہۍ کلمات پٔرِو، تُہۍ خیرات کٔرِو، تُہۍ نوافل اعمال کٔرِو، نوافل عبادات کٔرِو، نفل حج کرو۔ حجہِ بدل چھُنہ نکھٕ وسان؟ حجہِ بدل چھُ فرض عمل۔ ییٚلہِ فرض عمل ہیٚکہِ نکھٕ ؤسِتھ، باقٕے نوافل عمل کیٛازِ ہیٚکہِ نہٕ بدلن اندر نکھٕ ؤسِتھ؟ أسۍ ہیٚکو رۄبس پتہٕ دعا کٔرِتھ، عمل کٔرِتھ کہِ رۄبا امیُک ثواب کر کٔمِس عطا؟ میتس، مٲلِس ماجہِ، بیٚنہِ باین۔ لہذا وۄنۍ چھُ کوٗشش نوجوان حضراتن خصوصاً دھیان۔ أسۍ چھِ وٕنکیٚس یتھ لۄکچہِ عمرِ اندر، پگاہ واتہِ أسۍ تہِ واتو مٲلِس ماجہِ ہٕنٛدۍ۔ دِلس چھُ اکھ جذبہٕ اکھ تھاوُن، مٲلِس ماجہِ ہٕنٛز سختی چھِ برداشت۔ ییٚلہِ أسۍ کرو برداشت، یِنہٕ واجیٚنۍ نسل کرِ سٲنۍ سختی برداشت۔ اگر أسۍ مٲلِس ماجہِ عزت دِمو، یِنہٕ واجیٚنۍ نسل دِیہِ اَسہِ عزت۔ اگر أسۍ مول موج بے عزت کرہون، یقیناً أسۍ تہِ گژھو بے عزت تہٕ ذلیل۔ وٕنکیٚس اگر نوجوانن اندر بے دیٖنی چھِ، بے حیٲیی چھِ، شرارت چھِ، باقٕے چیٖز چھِ، اتھ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز، بُنیٲدی چیٖز یہِ کہِ اتھ منٛز چھُ مٲلِس ماجہِ ہٕنٛز ناراضگی پٔتۍ کِنۍ۔ وۄنۍ کرو کوٗشش انشاءاللہ، سٲری حضرات کرو، چاہے ییٚتٮ۪ن چھِ یِم بُزرگ حضرات، یِم تہِ چھِ کٲنٛسہِ ہٕنٛدۍ اولاد۔ أسۍ چھِ لۄکٕٹۍ، أسۍ تہِ چھِ کٲنٛسہِ ہٕنٛدۍ۔ اَسہِ پٮ۪ٹھ چھُ زیادٕ ذِمہٕ دٲری، یِمن پٮ۪ٹھ چھُ تَمہِ کھۄتہٕ زیادٕ ذِمہٕ دٲری کہِ أسۍ تھاوو پنٕنۍ والدین یاد دُعاہن اندر۔ انشاءاللہ تھاوو کِنہٕ نہٕ؟ اللہ تعالیٰ دِیِن عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا الحمد للہ رب العالمین۔ ییٚتہِ چھُ بستی اندر، یہِ ہسا ہیرپوٗرِس اندر کُس تام بُزرگ انتقال گوٚمُت، غلام رسول صٲب شاید۔ نمازِ پتہٕ پانے پننہِ فکرِ پٔرۍزیو سورہ فاتحہ، پٔرۍزیو گۄڈٕنیتھ درود شریف، سورہ فاتحہ، سورہ اخلاص ترٛیٚیہِ پھِرِ۔